ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ونبينا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وما أرسلناك إلا رحمة للعالمين. وقال النبي صلى الله تعالى عليه وسلم: بعثت لأتمم مكارم الأخلاق. صدق الله العظيم وصدق رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. یتھ کائناتس اندر چھِ اللہ تعالیٰ ہن واریاہ انبیاء کرام مبعوث کٔرمٕتۍ، تاکہ دنیا وٲلۍ سمجھن پننہِ زندگی ہٕنٛز حقیقت اور مقصد۔ آدم علیہ الصلوۃ والسلامس پٮ۪ٹھ ییٖتیٛاہ تہِ انبیاء آیہِ حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلمن تامتھ، سٲری ٲسۍ آمٕتۍ انسانس مقصد زندگی سمجھاونہٕ خٲطرٕ۔ انبیاء کرامن ہٕنٛز زندگی ٲس اللہ تعالیٰ ہن پننٮ۪ن قومن خٲطرٕ نموٗنہٕ بنٲومٕژ۔ یتھ قومس منٛز یِم انبیاء کرام آیہِ، تمہِ قومٕچ فلاح تہٕ بہبوٗدی ٲس تٔمۍ سٕے نبی سٕنٛدِس اتباعس تہٕ بس۔ پتھ پہن پکنٲیِو، بس۔ بس، ٹھیٖک۔ بہٕ اوسُس عرض کران، یتھ قومس منٛز یُس پیغمبر آو، تتھ قومس ٲس تٔمۍ سٕے پیغمبر سٕنٛز تعلیٖم، تٔمۍ سٕے پیغمبر سُنٛد طریٖقہٕ اپناوُن، تہٕ تٔتھۍ منٛز ٲس تمہِ قومٕچ فلاح تہٕ بہبوٗدی۔ اسہِ کُن آیہِ مبعوث کرنہٕ حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ اور سۭتۍ آو حکم کرنہٕ، اے ایمان والیو، اگر تُہۍ کامیٲبی یژھان چھِو، اگر نجات تہٕ فلاح چھِو یژھان، تیٚلہِ کٔرِو ظاہراً تہِ اتباع، باطناً تہِ اتباع رسول پاک صلی اللہ علیہ وسلمن۔ اکھ اہم سوال چھُ گژھان پٲدٕ، کِتھ پٲٹھۍ گژھِ اَسہِ اتباع کرٕنۍ سہل تہٕ آسان؟ یوں چھِ أسۍ سٲری چاہت تھاوان، أسۍ کرہاو مکمل پوٗرٕ اتباع حضرتن، پنُن ظاہر تہِ بناوہو تیُتھُے، پنُن باطن تہِ بناوہو تیُتھُے، مگر چھُنہٕ ہٮ۪کان مُمکِن گٔژھِتھ کینٛہہ۔ ہر اُمتیَس چھِ چاہت، ہر نوجوانس چھِ چاہت، ہر مُسلمانس چھِ چاہت کہِ میٲنۍ زندگی تہِ گژھِ ہے تٔمی نموٗنہٕ مُطابق آسٕنۍ۔ تہٕ کیٛاہ طریٖقہ کار کرو اختیار، ییٚمہِ سۭتۍ اَسہِ کامل اتباع نصیٖب گژھِ؟ اَمہِ خٲطرٕ چھِ اَسہِ سُہ چیٖز پانس منٛز پٲدٕ کرُن، ییٚمہِ چیٖز سۭتۍ اَسہِ اتباع کرٕنۍ گژھِ سہل تہٕ آسان۔ اور یُس چیٖز صحابہ کرامو اختیار کوٚر، تِمن گٔے پتہٕ حضرتن اتباع کرٕنۍ سہل تہٕ آسان۔ کۭژاہ اتباع ٲسۍ صحابہ کران، أسۍ ہٮ۪کو نہٕ گُمان تہِ کٔرِتھ کینٛہہ۔ تِم ٲسۍ تِمن امورن منٛز تہِ اتباع کران، تِم امور تہِ اپناوان، یِم امور اپناوٕنۍ مسلمانس لٲزم ٲسۍ نہٕ کینٛہہ۔ مثلاً حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ، مشہوٗر صحابہٕ صٲب چھُ، حضرت عمر فاروق رضی اللہ عنہ سُنٛد صاحبزاد، تِم درٛاے اَکہِ لَٹہِ مدینہ طیبہ پٮ۪ٹھ مکہ شریف کُنتھ۔ بیٚیہِ ٲسِکھ کینٛہہ سٲتھی سۭتۍ۔ أکِس جایہِ وٲتۍ، سوٲرۍ پنٕنۍ رُکٲوٕکھ اور پتہٕ گٔے أکِس جایہِ، تتٮ۪ن کٔرٕکھ سۄ ہیئت اختیار، یۄس ہیئت انسان قضا پوٗرٕ کرنہٕ خٲطرٕ اختیار کران چھُ۔ ییٚلہِ انسانس چھُ آسان قضایہِ حاجت پوٗرٕ کرٕنۍ، تمہِ ساتہٕ چھُنہ خاص ہیئت اختیار کران۔ سۄے ہیئت کٔر حضرت عبداللہ ابن عمرن اختیار، مگر قضایہِ حاجت کوٚرُکھ نہٕ کینٛہہ، فراغت کٔرٕکھ نہٕ کینٛہہ۔ واپس اوٚنُکھ تشریف تہٕ سفر تھووُکھ بیٚیہِ جٲری مکہ شریف کُنتھ۔ کینٛژو سٲتھیو کوٚرُکھ عرض، حضرت، ییٚتھٮ۪ن رُکٲوٕ سوٲرۍ تۄہہِ اور پتہٕ نیٖوٕ ہوٚتَن تشریف، سۄے ہیئت کٔروٕ اختیار، یۄس قضا کرنہٕ خٲطرٕ انسان اختیار کران، مگر قضایہِ حاجت کوٚروٕ نہٕ کینٛہہ۔ حضرت، کیازِ گٔیوٕ تیٚلہِ اوٚتتھن تُہۍ، اگر نہٕ تۄہہِ قضایہِ حاجت ٲس کرٕنۍ؟ حضرت عبداللہ ابن عمر چھُکھ جواب دِوان، تۄہہِ چھُو معلوٗم، اَکہِ وِزِ اوسُس بہٕ یپٲری رسول پاک صلی اللہ علیہ وسلمن سۭتۍ۔ میٲنۍ محبوبہ رُکٲو ییٚتٮ۪ن سوٲرۍ اور پتہٕ گٔے اَتھ جایہِ، اَتھٮ۪ن کٔرٕکھ قضایہِ حاجت پوٗرٕ۔ پتہٕ نیوٗکھ بیٚیہِ مدینہ طیبہ، مکہ شریف کُن تشریف۔ بہٕ ووتُس یوٚتتھن، مےٚ پیوٚو یاد سُہ موقعہٕ تہٕ میٲنۍ قدم کِتھ پٲٹھۍ پکن توٚتامَتھ برونٛٹھ، یوٚتام نہٕ پننِس محبوب سُنٛد سُہ ادا بہٕ پوٗرٕ کرٕ ہا۔ حالانکہ لٲزم ما اوس؟ حکم چھا اُمتین، اگر تُہۍ اپٲرۍ گٔژھِو مکہ شریف، اتھٮ۪ن چھو سوٲرۍ رُکاوٕنۍ، اتھٮ۪ن چھو یہِ ہیئت اختیار کرٕنۍ؟ یہِ چھُنہٕ سُنت کینٛہہ، یہِ چھُنہٕ انسانس اتباع اتھ منٛز لٲزم کرٕنۍ کینٛہہ۔ یہِ اوس حضرتن تقاضہٕ اتھٮ۪ن، تِمو کوٚر پنُن تقاضہٕ پوٗرٕ۔ مگر صحابہ کرامن اوس چنانچہ شدتُک محبت، یتھ أسۍ عشق ذریعہ تعبیر کران چھِ۔ اس لیے عبداللہ ابن عمر فرماوان، میٲنۍ قدم کِتھ پٲٹھۍ پکن برونٛٹھ، یوٚتام نہٕ بہٕ یہِ عمل انجام دِمہٕ ہا۔ حالانکہ حضرتن چھُ معلوٗم، اتھ منٛز چھنہٕ مےٚ اتباع کرٕنۍ لٲزم کینٛہہ، مےٚ چھُنہٕ یہِ چیٖز تہٕ یہِ ہیئت اختیار کرٕنۍ لٲزم کینٛہہ، مگر مےٚ کوٚر عرض، چنانچہ محبت اوس تِمن، سُہ اوس مجبوٗر تِمن کران تِم کامہِ کرنس پٮ۪ٹھ تہِ، یِم کامہِ لٲزم آسن تِمن پٮ۪ٹھ کینٛہہ۔ اکھ صحابہٕ صٲب اوس، ناو اوسُکھ حضرت معاویہ ابن قرہ رضی اللہ تعالیٰ عنہ۔ یہِ آو بیٚیہِ أمۍ سُنٛد اولاد، یعنی مٲلۍ پٔتھٕر زٕ آیہِ ملاقات کرنہِ رسول پاک صلی اللہ علیہ وسلمن سۭتۍ۔ ملاقات کوٚرُکھ، واپس درٛاے ملاقات کٔرِتھ۔ زندگی بیتے یِمن مٲلۍ پٔتھرن، یِم ٲسۍ نہٕ پنُن گریبان بنٛد کران کینٛہہ، نال ٲسۍ نہٕ پنُن بنٛد کران کینٛہہ۔ صحابہٕ صٲبو بعضو فرمووُکھ کہِ تُہۍ مٲلۍ پٔتھٕر چھِو نہٕ زندگی بھر پنُن نال بنٛد کرنٕے۔ کیٛاہ وجہ چھُ؟ نہ سردین منٛز تُہُنٛد نال آسان بنٛد، نہ گرمین منٛز بنٛد آسان۔ تُہۍ چھِو سیٖنے مُبارک کھُلہٕ آسان گرمین منٛز تہِ، سردین منٛز تہِ۔ کیٛاہ مسلہٕ چھُ تۄہہِ مٲلۍ پٔتھرن؟ تِمو مٲلۍ پٔتھرو دِتُکھ واپس جواب، تۄہہِ چھُو معلوٗم اَسہِ کیٛازِ چھِ یہِ نال یَلہٕ تھاوان؟ یُتھُے أسۍ گۄڈٕنٮ۪تھ گٔیاے رسول پاک صلی اللہ علیہ وسلمس سۭتۍ ملاقات کرنہِ، یۄس گۄڈٕنِچ نگاہ اَسہِ پننِس حبیبس کُن پیٚیہِ، تَمہِ ساتہٕ اوس سٲنِس حبیبس گریبان یَلَے، سیٖنے مُبارک اوس نوٚنُے۔ وۄنۍ اَسہِ مٲلۍ پٔتھرن سردی لٔگِن یا گرمی گٔژھِن، سۄ اداے تیٖژ پسند، أسۍ چھِنہٕ وۄنۍ زندگی بھر پنُن نال بنٛد کرن وٲلۍ کینٛہہ۔ لٲزم ما اوس کِنہٕ حُکُم چھُ کہِ نال تھٲیزیو یَلَے؟ مگر بہرحال مےٚ کوٚر عرض، محبت اوس، تِمو دوٚپ، نہ، یہِ گژھِ، تہِ گژھِ، أسۍ چھِنہٕ وۄنۍ یہِ ادا ترٛاونہٕ خٲطرٕ تیار کینٛہہ۔ نبی پاک علیہ الصلوۃ والسلام درٛاے مدینہ طیبہ نٮ۪بر، کینٛہہ صحابہ ٲسۍ سۭتۍ۔ یُتھُے مدینہ طیبہ نٮ۪بر پہم درٛایہِ، اَتٮ۪ن ٲسۍ غٲرن ہٕنٛدۍ کینٛہہ بچہِ مُسلمانن آزانہِ لاگان۔ اکھ بچہِ اوس، ابو محذورہ اوسُس ناو، سُہ اوس باقین ہاوان، بہٕ ہاوہو تۄہہِ مُسلمان کِتھ پٲٹھۍ چھِ آزان دِوان، یعنی لاگان اوس آزانہِ۔ حضرت یُتھُے اوٚتَن تشریٖف اوٚن، تِمو بوٗز یِم چھِ اَسہِ لاگان۔ اَنُن سا یہِ بچہِ یوٗرۍ بُلٲیِتھ، یُس یہِ آزان دِوان چھُ۔ آو ابو محذورہ بُلاونہٕ۔ سٲنۍ حبیٖبن فرموس، یِتھ پٲٹھۍ ہوٚتھن اوسُکھ آزان دِوان، یِتھَے پٲٹھۍ دِ اَسہِ برونٛٹھ کَنہِ تہِ آزان۔ تہٕ لٲج تٔمۍ بچن آزان دِنۍ، اللہ اکبر، اللہ اکبر۔ غٲر اوس، البتہ غٲر تہِ ٲسۍ خۄداے سٕنٛدِ خۄدٲییتٕکۍ قٲیِل۔ ٲسیا کِنہٕ کِہیٖنۍ نہٕ؟ تمام مذاہب چھِ خۄداے سٕنٛدِ خۄدٲییتٕکۍ قٲیِل۔ سٲری چھِ خۄدایَس مانان، سوائے اکھ ناپاک تہٕ ملعوٗن جماعت یِمن تُہۍ مُلحد ونان چھِو، تِمٕے ہوت چھِ کائناتس منٛز خۄدایس انکار کران۔ مُشرِک چھِنہٕ خۄدایس انکار کران کینٛہہ، یہوٗد و نصارہ چھِنہٕ انکار کران کینٛہہ، مجوٗس چھِنہٕ انکار کران کینٛہہ، سِکھ چھِنہٕ، کٕہٕنۍ دُنیہٕچ جماعت چھِنہٕ خۄدایس انکار کران۔ بس اکھ ملعوٗن تہٕ لعنتی جماعت یِمن تُہۍ ایتھِسٹ ونان چھِو، تِمٕے یوت چھِ خۄدایس انکار کران۔ مُشرِک تِم تہِ ٲسۍ خۄدایس مانان۔ ہاں، تِم ٲسۍ دپان خۄدایس ورٲے چھِ بیٚیہِ تہِ کینٛہہ، یِم سٲنۍ حاجت روا، یِم سٲنۍ بِگڑی بناون وٲلۍ، سٲنۍ مُشکِل کُشا، اَسہِ اولاد تہٕ فلٲنی کٲم أنٛزراون وٲلۍ۔ بس اسلامُک اوس اکوے مقصد کہِ اکوے چھُ، تٔمِس سوا چھُنہٕ کٕہٕنۍ تہِ۔ نتہٕ چھِ مُشرِک تہِ، مےٚ کوٚر عرض، تمام دُنیہٕکۍ مذاہب چھِ خۄدایس مانان۔ اللہ تعالیٰ چھُ پننِس محبوٗبس فرماوان، اگر تُہۍ مُشرِکن سوال کٔرِو، امن خلق السماوات والارض، یِمن ؤنِو تُہۍ کٔمۍ کوٚر آسمان تہٕ زٔمیٖن پٲدٕ، یِم وَنن نہٕ کٲنٛسہِ بُت سُنٛد ناو کینٛہہ، یِم وَنن ویقولون اللہ، ضروٗر بہ ضروٗر یہِ کائنات چھِ پٲدٕ کٔرمٕژ اللہن۔ اگر حض حضرت تُہۍ یِمن سوال کٔرِو، امن ینزل الغیث، کُس ذات چھُ اَتھ دُنیاہَس منٛز بٲرِش برساوان؟ یِم دِیَن واپس جواب، اللہ چھُ بٲرِش برساوان۔ یعنی مُشرِک تہِ ٲسۍ نہٕ خۄدایَس اِنکار کران کینٛہہ۔ تہٕ بہرحال، اس لیے پوٚر أمۍ بچن زور، اللہ اکبر، اللہ اکبر۔ امہِ بعد چھِ وۄنۍ توحیٖدٕچ گوٲہی، تمہِ بعد چھِ رسالتٕچ گوٲہی، اشہد ان لا الہ۔ اتھ منٛز چھُنہ خۄداے سٕنٛدِ وحدانیتُک اقرار، اور امہِ بعد اشہد ان محمدا رسول اللہ، اتھ منٛز چھُ حضرتن ہٕنٛدِ رسالتُک اقرار یِوان کرنہٕ۔ تہٕ بہرحال، أمِس بچس اوس معلوٗم خۄداے سٕنٛدِ خۄدٲیتٕکۍ چھِ قٲیِل، مگر خۄداے سٕنٛدِ وحدانیتٕکۍ چھِنہٕ قٲیِل کینٛہہ، حضرتن ہٕنٛدِ رسالتٕکۍ چھِنہٕ قٲیِل کینٛہہ۔ اوے لٲگۍ أمۍ پستہٕ الفاظ، پستہٕ آوازِ سان یِم الفاظ پرٕنۍ، اس لیے کہِ معلوٗم چھُس بہٕ چھُسٕے نہٕ امیُک قٲیِل۔ مےٚ چھِ اکھ کتھ والدینن عرض کرٕنۍ، یہِ چھُ مُشرِکن ہُنٛد بچہٕ۔ أمِس چھُ معلوٗم کہِ أسۍ چھِنہٕ خۄداے سٕنٛدِ خۄدٲیتٕکۍ قٲیِل کینٛہہ، أسۍ چھِنہٕ نبی سٕنٛدِ نبوتٕکۍ قٲیِل کینٛہہ، مگر کیٛاہ سون نوجوان یا سٲنۍ یُس نسلِ نو چھِ، یِمن چھا پنٕنۍ عقاید معلوٗم؟ یۄس سٲنۍ نونِحال نسل چھِ، یِمن چھا معلوٗم بحیثیت مسلمان، بحیثیت نبی سُنٛد اُمتی، کیٛاہ عقیٖد چھُ مےٚ؟ چھا کٲنٛسہِ معلوٗم؟ خبر تُہۍ چھِو نہٕ مےٚ جواب دِوان کینٛہہ۔ یہِ چھِنہ یہِ کہِ ییٖتیٛاہ بچہِ تُہٕنٛدۍ، یِم چھِ تُہٕنٛدِ علاقٕکۍ یا کُل کٔشیٖرِ ہِنٛدۍ بچہِ۔ اِکا دُکا آسہِ کانٛہہ بچہِ، ییٚمہِ سُنٛد مول حساس آسہِ، تٔمِس آسن پنٕنۍ عقاید معلوٗم، بحیثیت مسلمان مےٚ خۄدایس متعلق کیٛاہ عقیٖد، بحیثیت نبی سُنٛد اُمتی مےٚ نبیَس متعلق کیٛاہ عقیٖد، بحیثیت مسلم مےٚ آخرتس متعلق کیٛاہ عقیٖد۔ ورنہ اکثریت نہٕ کینٛہہ، کُل کے کُل سٲنۍ یہِ نونِحال نسل چھِ پننیو عقایدو نِش بالکل ناواقف، بلکہِ أسۍ بٔڑۍ چھِ خۄد تہِ ناواقف، صحیح چھا کِنہٕ غلط چھُ؟ ہُم ٲسۍ غٲر، تِم ٲسۍ ییٖتیٛاہ حساس، تِم ٲسۍ پننٮ۪ن اولادن سمجھاوان کہِ اَسہِ کیٛاہ عقیٖد چھُ۔ أسۍ ناو چھُو نہٕ خۄداے سٕنٛدِ وحدانیتٕکۍ قٲیِل، أسۍ ناو چھُو حضرتن ہٕنٛدِ رسالتٕکۍ قٲیِل، مگر أسۍ مُسلمان حقس پٮ۪ٹھ آسنہٕ باوجوٗد چھِنہٕ ہٮ۪کان پننٮ۪ن بچن پنُن عقیٖد سمجھٲیِتھ کینٛہہ۔ یہِ چھِ اَسہِ کوتٲہی۔ اَوَے چھِ اطلاعات واتان کہِ سٲنۍ نوجوان، سانہِ نسلِ نو چھِ اسلام نِش دوٗر گژھان۔ کٔشیٖرِ منٛز یُس تہِ فتنہٕ کھڑا گژھان، سُہ چھُ کامیاب گژھان۔ الحاد آو تہٕ تٔمۍ تہِ رٔٹ جاے کٔشیٖرِ منٛز۔ یعنی یُس تہِ فتنہٕ آو، مےٚ چھِنہٕ وۄنۍ ناو گٔنٛزراوٕنۍ کینٛہہ، یُس تہِ فتنہٕ آو، سُہ چھُ جاے رٹان سانہِ کٔشیٖرِ منٛز۔ اَمیُک بُنیٲدی وجہ، نہ چھِ أسۍ خۄد عقایدو نِش واقف اور نہ چھِ أسۍ پنٕنۍ نسل پننہِ عقیٖدٕ نِش واقف کرنٲومٕژ۔ اَمیُک بُنیٲدی، اگر سٲنۍ اولاد، اگر یہِ نوجوان، اگر یہِ نسلِ نو عقیٖدو نِش واقف آسہِ، تیٚلہِ کانٛہہ فتنہٕ سانہِ کٔشیٖرِ منٛز کامیاب گژھِ ہے نہٕ کینٛہہ، کٕہٕنۍ فتنہٕ گژھِ ہے نہٕ کامیاب۔ تہٕ بہرحال، بہٕ چھُس عرض کران کہِ أمۍ بچن لٔج پستہٕ آوازِ سان یِم کلمات پرٕنۍ۔ حضرتو تھووُس دستِ مبارک کلس پٮ۪ٹھ، فرمٲیُس، بیٹا ابو محذورہ، ذرا بلند آواز سان پر یِم کلمات۔ لٲگِن بلند آواز سان پرٕنۍ۔ آذان ٲس ختم گژھنَے، اللہ تعالیٰ ہن اوسُس ایمان عطا کوٚرمُت۔ حضرتن برونٛٹھ کنہِ پوٚرُن آذان، ایمان گوٚس نصیب۔ کینٛہہ ؤری گُزرے، مکہ شریف گوٚو فتح۔ یُتھُے فتح مکہ گوٚو، حضرتو بنوو یِہوٚے ابو محذورہ مکہ شریفُک مؤذن۔ مدینہ طیبہس منٛز ٲسۍ آذان دِوان حضرت بلال حبشی رضی اللہ عنہ، مکہ شریفُک مؤذن بنووُکھ یِہوٚے صاحب صٲب حضرت ابو محذورہ رضی اللہ تعالیٰ عنہ۔ وۄنۍ یُتھُے أمۍ آذان لٲج دِنۍ، أمۍ لٲج ترجیح واجِنۍ آذان دِنۍ۔ ترجیحُک معنی گوٚو کہِ گۄڈٕنیتھ اوس یہِ شہادتٕکۍ کلمات پست آوازِ سان پران، پتہٕ اوس بُلند آوازِ سان پران۔ أمِس ووٚن بعض صحابہٕ صٲبو کہِ اذان چھَنہٕ یِتھ پٲٹھۍ دِنۍ کینٛہہ۔ اذان دِ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ بلال حبشی دِوان رضی اللہ عنہ، تِتھے پٲٹھۍ چھِ اذان مشروع۔ ژٕ چھُکھ گۄڈٕنیتھ پست آواز سان پران شہادتٕکۍ کلمات، پتہٕ بُلند آواز سان، یِتھ پٲٹھۍ چھَنہٕ اذانٕے آز تام دِژمٕژ کٲنٛسہِ۔ ژےٚ کیٛاہ لوگُتھ یہِ کرُن؟ یِتھ پٲٹھۍ مہ دِ ابو محذورہ اذان۔ حضرت ابو محذورہ چھُکھ فرماوان، صحابہٕ صٲبو، مےٚ حض چھُ معلوٗم، یِتھ پٲٹھۍ چھَنہٕ اذان دِنۍ کینٛہہ۔ یِتھ پٲٹھۍ بلال حبشی اذان دِوان، یِتھے پٲٹھۍ چھِ اذان دِنۍ۔ یِتھے پٲٹھۍ آیہِ اذان مشروع کرنہٕ۔ مگر تۄہہِ چھُوا معلوٗم، یُس مےٚ گۄڈٕنیُک مُلاقات گٔیاو بچپنس منٛز رسول پاک صلی اللہ علیہ وسلمن سۭتۍ، تمہِ ساتہٕ دِژاے مےٚ یِتھے پٲٹھۍ اذان، اگرچہِ اکھ خاص واقعہ بنیو اتھ۔ البتہ یہِ اذان آیہِ مےٚ تیٖژ پسند، وۄنۍ دی ابو محذورہ پوٗرٕ عمرِ یِتھے پٲٹھۍ اذان۔ سمجھ آو کیٛاہ چیٖز اوس؟ مےٚ کوٚر عرض، محبت اوس۔ اور بیٚیہِ چھُنہٕ تاعمر یہِ صحابہٕ صٲب پنُن مس کاسان کینٛہہ، پنٕنۍ زُلفے مُبارک کاسان کینٛہہ۔ صحابہ فرموس، ژےٚ چھُے واریاہ زیوٗٹھ گوٚمُت مس، یوٗت زیوٗٹھ چھُنہٕ آسان تھاوُن کینٛہہ، یوٗت مہٕ زیٹھراو مس کینٛہہ، ذرا اتھ دِ ٹکھ۔ حضرت ابو محذورہ چھُکھ فرماوان، میانیو صحابہٕ صٲبو، کِتھ پٲٹھۍ کرِ ابو محذورہ گوار سُہ مس کاسُن، یتھ مستس پٮ۪ٹھ پنُن دستِ مُبارک تھایاو بچپنس منٛز مےٚ رسول اکرم صلی اللہ علیہ وسلم۔ بہٕ چھُسو نہٕ یہِ مس کاسن وول، یتھ منٛز چھُ مےٚ بچپنس منٛز پنُن دستِ مُبارک تھوٚومُت حضرتو۔ یہِ کیٛاہ چیٖز اوس؟ خبر سمجھان چھِو تُہۍ؟ محبت اوس، تِم ٲسۍ تِم امور اپناوان یِم نہٕ امور لٲزم ٲسۍ تِمن پٮ۪ٹھ کینٛہہ۔ تُہۍ کٔرۍتو وۄنۍ پانے خیال، یِم سُنت آسن حضرت رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛدۍ، یِم امور اُمتس اپناوٕنۍ آسن، تہٕ تِمن منٛز آسن نا صحابہ کوتاہی کران؟ ما آسن کران۔ مگر کیٛاہ وجہ اوس؟ مےٚ کوٚر عرض، محبت اوس۔ یہِ کوٚر پانہٕ تِمو امیُک اظہار۔ اسہِ حض چھُ محبت، اوے چھِنہٕ أسۍ یِم چیٖز ترٛاونہٕ خٲطرٕ تیار کینٛہہ۔ اکھ صحابہٕ صٲب چھُ حضرت عبدالرحمن ابن قرہ، وضوٗ لوگ حضرتو کرُن۔ یہِ صحابی فرماوان، صحابہ وُچھ تِم آیہِ دوان دوان، تلہٕ لٲگِکھ پنٕنۍ دستِ مُبارک تتھ وضوٗ کِس آبس۔ ٲس یُتھُے آبہٕ قطرٕ اوس پٮ۪وان، تِم ٲسۍ پننِس بٕتھِس عظمتن متھان سُہ۔ حضرت چھِکھ فرماوان، ما يحملكم على هذا؟ صحابہٕ صٲبو، کٔمۍ کٔرِو مجبوٗر تُہۍ یہِ کٲم کرنہٕ خٲطرٕ؟ مےٚ چھُو نہٕ تۄہہِ ووٚنمُت کینٛہہ، اَمیُک حُکُم مےٚ کوٚروٕ نہٕ کینٛہہ، تُہۍ کیٛازِ چھِو یہِ عمل کران؟ تِمو دیُت واپس جواب، حب الله ورسوله۔ حضرت، تُہنٛدِس پروردگار سُنٛد محبت، تُہُنٛد محبت چھُ اَسہِ تیوٗتاہ، گوار چھُنہٕ گژھان کینٛہہ تُہنٛدِ مُقدس وضوٗک آب پیٚیہِ زٔمیٖنَس پٮ۪ٹھ۔ یعنی محبت اوس۔ امی محبتن کریاے تِم مجبوٗر اتباع کرنہٕ خٲطرٕ۔ تہٕ سٲنۍ سیٖنہٕ گٔیے محبت نِش ٹھنڈ۔ صحیح چھا کِنہٕ غلط چھُ؟ بالکل ٹھنڈ گٔے۔ اوے چھِنہٕ أسۍ بوزنہٕ باوجوٗد، سُنتن ہٕنٛدۍ واقفیت باوجوٗد تہِ ہٮ۪کان سُنتن پٮ۪ٹھ کھڑا گٔژھِتھ کینٛہہ۔ وجہ کیٛاہ چھُ؟ سٲنۍ سیٖنہٕ، سٲنۍ دِل چھِ امہِ محبت نِش محروٗم۔ یِم چھِ أسۍ دعوے دار، تُہۍ تہِ، بہٕ تہِ، ہر مُسلمان چھُ دعوے دار، بہٕ چھُس عاشقِ نبی، بہٕ چھُس نہٕ کُنہِ جماعتس تنقیٖد کران کینٛہہ۔ یِنہٕ کانٛہہ دَپہِ، یہِ چھُ میون، بالکل نہٕ کینٛہہ، مےٚ چھُنہٕ مِزاج یہِ کینٛہہ۔ بہٕ چھُس پنٕنۍ حالت ونان، پوٗرٕ قومٕچ حالت ونان۔ أسۍ چھِنہ سٲری دعوے دار؟ نہ حض، ییٚمۍ تہِ کلمہٕ پوٚر، سُہ چھُ دعویٰ کران، مےٚ چھُ حضرتن سۭتۍ محبت۔ مگر یہِ چھُ بس خٲلی زبانہِ تام یہِ دعویٰ محدوٗد۔ سٲنۍ عملی زندگی چھَنہٕ اَمہِ دعوُک ثبوٗت کران پیش کینٛہہ۔ کِنہٕ کران چھِ؟ کِہیٖنۍ نہٕ، بِلکُل۔ أسۍ پنٕنۍ زندگی، اَسہِ چھِ سارنٕے پنٕنۍ زندگی معلوٗم، پنٕنۍ شب و روز معلوٗم، تہٕ سٲنۍ زندگی چھِ بالکل خلاف ورزی کران حضرت رسول پاک صلی اللہ علیہ وسلم سٕنٛدِ مُقدس طریٖقس تہٕ مُقدس زندگی۔ اَسہِ چھُ بیٚیہِ حضرتن سۭتۍ اکھ والہانہ تعلق قٲیِم کرُن، اکھ عاشقانہ تعلق قٲیِم کرُن، پنُن سیٖنہٕ نبی سٕنٛدِ عشقہٕ سۭتۍ لبریز کرُن، تیٚلی گژھِ اتباع نبی اَسہِ نصیٖب۔ پوٗرٕ دُنیہُک باطل گوٚو أتھۍ پٮ۪ٹھ حملہٕ آور کہِ کُنہِ پٲٹھۍ گژھن مُسلمانن ہٕنٛدۍ سیٖنہٕ امہِ عشقِ نبی نِش ٹھنڈ گژھٕنۍ۔ اور ییٖتیٛاہ یِہِنٛدۍ سیٖنہٕ ٹھنڈ گژھن، تیٖتیٛاہ گژھن یِم دیٖن نِش دوٗر، تیوٗتاہ چھِ یِم گندگی منٛز، گۄناہن منٛز، سوٗدس تہٕ غلاظتس منٛز گرفتار کرٕنۍ سہل تہٕ آسان۔ یِہوٚے ہیٚتا بِچٲرۍ درد کریاو بیان علامہ اقبال علیہ الرحمن، وہ جو سحر میں آنسوؤں سے کرتے تھے وضو، روئے محمد ان کے دل سے نکال دو۔ یہِ ٲس غٲرن ہٕنٛز پلاننگ، یِم گژھن نہٕ عشقِ نبی پننٮ۪ن سیٖنن منٛز تھاوٕنۍ کینٛہہ۔ اوے آیہِ بہرحال مُختٔلِف فتنہٕ کھڑا کرنہٕ، قادیانیتُک فتنہٕ، کمہِ تامُک فتنہٕ، بہرحال، تاکہِ کُنہِ نتہٕ کُنہِ پٲٹھۍ گژھِ ہا مُسلمان پننِس نبیَس نِش دوٗر گژھُن۔ بہرحال، عرض اوس مےٚ کرُن کہِ اَسہِ آو حکم کرنہٕ کہِ اتباع کٔرِو۔ یہِ چھُ بہتریٖن نموٗنہٕ تہٕ ماڈل تُہنٛدِ خٲطرٕ، لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ اَسہِ چھِ أتھۍ نموٗنس کامل اتباع کرٕنۍ، تیٚلی گژھو کامیاب أسۍ۔ تہٕ بہرحال، حضرت رسول پاک علیہ الصلوۃ والسلامن زندگی چھِ سراپا ہدایت بنٲومٕژ پروردگارن۔ یُس انسان تتھ اتباع کرِ، اللہ تعالیٰ کرٮ۪س کامیٲبی تہٕ فلاح عطا۔ تہٕ مگر شرط چھُ اتباع کرُن۔ قل ان کنتم تحبون اللہ فاتبعونی۔ شرط چھُ اتباع۔ اتباع ورٲے ہیٚکہِ نہٕ انسان کامیاب گٔژھِتھ کینٛہہ۔ اس لیے کہ حضرتن کٔرٕکھ سۄ زندگی عطا، مےٚ کوٚر عرض، یۄس روشن ٲس، یۄس بالکل واضح ٲس۔ حضرت عمر فاروق رضی اللہ عنہ فرمووُکھ، ییٚمہِ ساتہٕ سُہ توراتُک نسخہٕ ہٮ۪تھ آیو، ابو داؤدس منٛز چھُ، فرمووُس، اے عمر، کیٛاہ بہٕ آوُس نہٕ اکھ روشن واضح تعلیٖم ہٮ۪تھ تۄہہِ نِش کینٛہہ؟ بیضاء نقیہ، اکھ روشن تہٕ واضح تعلیٖم ہٮ۪تھ آوُس نہٕ بہٕ تۄہہِ نِش کینٛہہ۔ واقعی حضرتن ہٕنٛز تعلیٖم، علم تہِ اوس کامل، تِہنٛز اخلاق تہِ ٲسۍ کامل۔ پروردگارن چھُ یہِ نموٗنہٕ تیُتھ بنوومُت یُس تا قیامت تام قومس رہبری تہٕ رہنمٲیی کرِ۔ اوٚتام آیہِ انبیاء کرام، مگر تِم ٲسۍ سٲری انبیاء کرام یِہوٚے آواز لگٲیِتھ گژھان پننِس قومس، سٲنۍ شریعت، سون دیٖن، سٲنۍ کِتاب، سون طریٖقہٕ چھُنہٕ تا ابد تام روزن وول کینٛہہ۔ البتہ اکھ یی، ییٚمۍ سٕنٛز شریعت، ییٚمۍ سُنٛد دیٖن، ییٚمۍ سٕنٛز کِتاب، ییٚمۍ سُنٛد تعلیٖم تا قیامت تام روزِ، تِم ٲسۍ حضرت رسول پاک۔ یِہٕنٛز تعلیٖم چھِ تا قیام قیامت تک کے لیے۔ یِہٕنٛز زندگی چھِ تمام قومس خٲطرٕ وۄنۍ قیامت تک کے لیے رہبری تہٕ رہنمٲیی ہُنٛد سامان فراہم کران۔ تہٕ بہرحال، اس لیے اوس علم تہِ کامل تہٕ اخلاق تہِ ٲسۍ کامل۔ اخلاق ؤنۍ تو تُہۍ آداب زندگی۔ اس لیے کہ خود کوٚر پروردگارن عطا۔ علامہ شوکانی علیہ رحمہ چھِ روایت نقل کران، حضرتو فرمو، ادبنی ربی فاحسن تأدیبی، مےٚ ہسا کوٚرُم پنٕنۍ پروردگارن خود ادب عطا، اور کیٛاہ بہتریٖن ادب کوٚرہم عطا۔ یعنی سلیقۂ زندگی ہیٚچھنٲے خود أسۍ پروردگارن، ورنہ مکس منٛز اوس نہٕ کٲنٛسہِ زندگی گُزارنُک ڈنگ کینٛہہ۔ تِمن ٲس نہٕ عبادت تگان کرٕنۍ تہٕ زندگی ہُنٛد گُزارنُک سلیقہٕ کتہِ آسہِ ہا تِمن؟ تِم ییٚلہِ عبادت کرن، تِم ٲسۍ ننگے طواف کران کعبۃ اللہس۔ تِہنٛز عبادت کیٛاہ ٲس؟ قرآن فرماوان، مکاء و تصدیہ۔ تِم ٲسۍ عبادت کران کِتھ پٲٹھۍ؟ اکھ ٲسۍ شُرنہِ کران، بیٚیہِ ٲسۍ سڑِ پوٗپۍ وایان، أتھۍ ٲسۍ دپان، یہِ ہسا کٔر عبادت اَسہِ۔ یتھ قومس عبادت تگہِ نہٕ کرٕنۍ، تتھ قومس کتہِ تگہِ زندگی گُزارٕنۍ؟ کِنہٕ تگہِ؟ اس لیے أتھۍ ملتس منٛز، أتھۍ علاقس منٛز اوٚن تشریف رسول پاک علیہ الصلوۃ والسلام۔ تہِ زندگی کٔرٕکھ دُنیاہس برونٛٹھ کنہِ پیش، یتھ زندگی کُن وٕچھِتھ ہر انسانس کیٛاہ أکِس گارس چھُ رشک پٲدٕ گژھان۔ کٔمۍ ہیٚچھنٲے یہِ سلیقۂ زندگی؟ پروردگارن خود۔ اوے فرمووُکھ، أسۍ ہیٚچھنٲے پروردگارن ادب، طریقۂ زندگی، کیٛاہ بہتریٖن طریقۂ زندگی کوٚرہم عطا۔ وعلمنی ربی، اَسہِ ہسا کٔر خود پروردگارن تعلیٖم، أسۍ پرنٲے پروردگارن خود، اَسہِ کوٚر تِموٕے خود علم عطا۔ فاحسن تعلیمی، کیٛاہ بہتریٖن علم تہٕ تعلیٖم کٔرہم۔ یہِ چھُ قرآنس منٛز، سنقرئک فلا تنسیٰ، أسۍ حظ پرناوہوتھ پانے، پتہٕ نہ حظ گژھی مٔشِتھ تہِ کینٛہہ۔ تہٕ خود پرنٲے پروردگار، یعنی علم کوٚرُکھ از خود رب العالمینن عطا۔ تہٕ بہرحال، ادب تہِ کوٚرہکھ عطا، یعنی سلیقۂ زندگی، اخلاق کٔرہکھ عطا۔ اکھ بوٚڑ بار خوٗبی ٲس رسول پاک علیہ الصلوۃ والسلامن۔ اخلاقو منٛز ٲس اکھ بوٚڑ بار اخلاق سٲنِس نبی سُنٛد، تِم ٲسۍ سراپا نرم بنٲومٕتۍ پروردگارن دُنیا والٮ۪ن خٲطرٕ، بے انتہا نرم ٲسۍ۔ أسۍ ہٮ۪کو نہٕ انداز تہِ کٔرِتھ کہِ کۭژاہ نرمی ٲس پروردگارن سٲنِس حبیب سٕنٛدِس دِلے مُبارکس عطا کٔرمٕژ۔ یہِ چھُ اللہ تعالیٰ بطور احسان فرماوان تہِ پننِس حبیبس، یا چھِ میانہِ فضلہٕ سۭتۍ ژےٚ یہِ نرمی میلیمٕژ۔ ولو كنت فظا غليظ القلب، اگر میانہِ حبیب ژٕ سخت مزاج آسٮ۪کھ، سخت دل آسٮ۪کھ، لانفضوا من حولك، کانٛہہ انسان روزِ ہے نہٕ تۄہہِ قریب کینٛہہ۔ یہِ ٲسٕو مےٚ تۄہہِ نرمی عطا کٔرمٕژ، مےٚ اوس تُہُنٛد دِلِ اقدس نرم کوٚرمُت۔ اگر سخت ٲسِو، اگر تُنٛد مزاج ٲسِو، کانٛہہ انسان یی ہے نہٕ تۄہہِ قریب کِہیٖنۍ تہِ۔ بے انتہا نرم ٲسۍ، کۭتیٛاہ نرم۔ اکھ صحابہٕ صٲب چھُ مشہوٗر، حضرت عبدالرحمن ابن عوف رضی اللہ تعالیٰ عنہ۔ ساروٕے چھُ یہِ نامِ مُبارک بوٗزمُت۔ یِم چھِ عشرہ مبشرہ منٛز تہِ، عبدالرحمن رضی اللہ عنہ۔ یِم ٲسۍ مالدار صحابہٕ صٲب، واریاہ بٔڑۍ مالدار صحابی ٲسۍ۔ یہِ عبدالرحمن فرماوان رضی اللہ عنہ، مےٚ اوسُم غلام، سُہ اوس غلطی کران۔ اَکہِ دۄہ اوسُس بہٕ تٔمِس بے عزتی کران، ہے، ژٕ چھُکھ بار بار غلطی کران، ژےٚ کوٗتاہ کرے معاف؟ یۄس کٲم وَنَے اُلٹہٕ چھُ کران، غلطی چھُ کران۔ عبدالرحمن فرماوان، مےٚ ہسا تُجایہِ لوٗر، مےٚ دوٚپ ٹاس جورا لگاوس، یاد روزٮ۪س پنٕنۍ غلطی۔ فرمووُکھ، بہٕ اوسُس أمِس یی وَنان، ژےٚ کوٗتاہ کرے معاف؟ بار بار چھُ غلطی کران، بار بار چھُ غلطی کران۔ فرمووُکھ، یُتھُے مےٚ لورِ دب ہیژاو لاینٕے ہوت، پٔتۍ کِنۍ گٔے آواز، اے عبدالرحمن، ییٖژاہ قُدرت ژےٚ أمِس غلامس پٮ۪ٹھ چھے حٲصِل، اَمہِ کھۄتہٕ زیادٕ قُدرت چھِ چٲنِس رۄبس ژےٚ پٮ۪ٹھ۔ یعنی ژٕ ہیٚککھ پننِس غلامس سزا دِتھ، چون پروردگار چھُ اَمہِ کھۄتہٕ زیادٕ ژےٚ پٮ۪ٹھ قُدرت تھاوان۔ حضرت عبدالرحمن فرماوان، یُتھُے مےٚ یہِ آواز بوٗز، مےٚ گٔے تھر شروٗع، مےٚ پیٚیہِ یہِ لوٗر اَتھ منٛز پتھر، مےٚ ترٛوو پتھ کُن نظر، یِم ٲسۍ رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ مےٚ کوٚر عرض، حضرت، یہِ حض چھُ بار بار غلطی کران، بار بار غلطی کران، یہِ نہ حض چھُ غلطی نِش باز یِوان کینٛہہ، أمِس کوٗتاہ حض کرٕ بہٕ معاف؟ تُہۍ بوٗزِو غورٕ سان، کۭتیٛاہ نرم مزاج ٲسۍ۔ فرموس، اے عبدالرحمن، اگر یہِ غلام 70 لٹہِ تہِ کری دۄہس غلطی، 70 لٹہِ کٔرزٮ۪س معاف۔ کٔژِ لٹہِ؟ 70 لٹہِ تہِ اگر غلطی کری نا، 70 لٹہِ کٔرزٮ۪س معاف۔ پانے کٔرتو انداز، کۭتیٛاہ نرم مزاج ٲسۍ حضرت۔ غلامس کر 70 لٹہِ معاف۔ پانے وٕچھوس۔ اور پنٕنۍ زندگی کۭتیٛاہ تُنٛد مزاج، کۭتیٛاہ سخت مزاج۔ معموٗلی گژھِ کٲنٛسہِ صاحبس غلطی، أسۍ چھِ آپے سے باہر گژھان، اولادس گٔے غلطی، گرِکٮ۪ن گٔے غلطی، کٲنٛسہِ تہِ اگر غلطی گژھِ، أسۍ چھِنہٕ کٲنٛسہِ بخشن وٲلۍ مزاجی چھُنہٕ۔ سون حبیب عبدالرحمانس فرمان، غلطی اگر کری، معاف کرُس۔ کٔژِ لٹہِ کروس معاف؟ فرموس، 70 لٹہِ کروس معاف۔ حضرت مولانا شیخ زکریا صٲب علیہ رحمہ مہاجر مدنی، سٲری چھِ زانان، تِم فرماوان، آپ بیتی منٛز چھُ لیکھِتھ، مےٚ ہسا اوس خادم اکھ، سُہ اوس غلطی کران، یہِ وَنوس اُلٹہٕ اوس کران۔ اَکہِ دۄہ کٔر مےٚ تٔمِس بے عزتی، مےٚ دوٚپُس، میں آپ کو کتنا بھگتوں، بہٕ کوٗتاہ کرے معاف؟ ژٕ چھُکھ غلطین پٮ۪ٹھ غلطی کران، غلطین پٮ۪ٹھ غلطی کران، کوٗتاہ کرے درگُزر ژےٚ بہٕ؟ ژٕ چھُکھ نہٕ سٕڑنٕے یورُک۔ یہِ کُس چھُ وَنان؟ حضرت شیخ زکریا صٲب علیہ رحمہ پننِس خٲدِمس، خدمت گُزارس۔ فرمووُکھ، بہٕ اوسُس لگوو تٔمِس ڈانٛٹھ، کوٗتاہ بُگتَے، کوٗتاہ کرے معاف، ژٕ چھُکھ نہٕ سٕڑنٕے یورُک۔ فرمووُکھ، مےٚ اوس لرِ پِتٕر، تِمن اوس ناو حضرت مولانا الیاس صٲب علیہ رحمہ، یِم بانی تبلیغ چھِ۔ سُہ اوس عالم تہِ، سُہ اوس عارف تہِ۔ حضرت مولانا الیاس صٲب علیہ رحمہ آیس کنس تل، فرمووُس، زکریا، زکریا، اتنا بھگت لو جتنا کل اللہ سے بھگتوانا ہے۔ یوٗتاہ کرُس معاف، یوٗتاہ کل قیامتُک دۄہ خۄدایس نِش چھُے معاف کرناوُن۔ یوٗتاہ کرُس معاف۔ تہٕ کوٗتاہ چھُ معاف کرناوُن؟ اَسہِ چھِنہٕ پنٕنۍ گۄناہ تہِ وۄنۍ یادٕے کۭتیاہ کٔرۍ۔ اگر لیکھو، لیکھِتھ ہٮ۪کو نہٕ۔ یعنی اَسہِ چھُ بے شُمار معاف کرناوُن۔ ییٚلہِ أسۍ یوٗت معاف کرناوُن، تیٚلہِ کوٗتاہ چھُ لُکن معاف کرُن؟ یہِ چھُ حدیثس منٛز، حضرت فرمو، ارحموا، رحم کٔرِو، معاف کٔرِو، درگُزر کٔرِو کٕمن؟ من فی الارض، زٔمیٖن والٮ۪ن پٮ۪ٹھ۔ زٔمیٖن والٮ۪ن پٮ۪ٹھ کٔرِو رحم، یِم زٔمیٖنَس پٮ۪ٹھ بسن وٲلۍ مخلوٗقات، تِمن پٮ۪ٹھ کٔرِو رحم۔ یرحمکم من فی السماء، آسمان وول کٔرِو رحم تۄہہِ پٮ۪ٹھ۔ تُہۍ اگر زٔمیٖن والٮ۪ن پٮ۪ٹھ رحم کٔرِو، آسمان وول کرِ تۄہہِ پٮ۪ٹھ رحم۔ تہٕ معلوٗم سپدے، اِنسانَس پَزِ درگُزر کرُن، یہِ مِزاج بناوُن، یہِ عفو درگُزرُک مِزاج بناوُن، ورنہ أسۍ چھِ یِمو صفاتو نِش بالکل محروٗم گٔمٕتۍ۔ صحیح چھا کِنہٕ غلط چھُ؟ یِہُس چھِ أسۍ دیٖنٕکۍ دعوے دار تہِ، سمجھاو واریاہن چیٖزن ہٕنٛدۍ دعوے دار، مگر یِم صفات چھِنہٕ اَسہِ منٛز کِہیٖنۍ تہِ۔ یِمو صفاتو نِش، یِمو اخلاقو نِش چھِ أسۍ، اللہ تعالیٰ کٔرِن رحم، سٲری زٕ محروٗم۔ اس لیے یِم چھِ تِم خوٗبی یِم اِنسانس بُلندین پٮ۪ٹھ واتناوان چھِ۔ سون حبیب یہِ مِزاج تھاوان۔ حضرت تھانوی علیہ رحمہ چھُ مواعظن منٛز لیوٗکھمُت، أکِس صاحبہٕ سُنٛد اکھ واقعہ اکھ، کہِ اکھ صاحب اوس مزدوٗری کران۔ فرمووُکھ، زیادٕ اوسُس نہٕ بِچٲرِس جمع گژھان کینٛہہ، اکھ اکھ ٹیوٗنٛکا اوس روزانہ جمع کران، اکھ اکھ ٹیوٗنٛک۔ اَکہِ دۄہ گٔیَس تیٖژاہ پوٗنٛجی حٲصِل کہِ ماز پاو ہیٚکہِ ہے أنِتھ۔ 2 رٮ۪تھ گٔیا، 3 رٮ۪تھ گٔیا، 4 رٮ۪تھ گٔیا، پتہٕ گوٚو خوشی سان أنِن ماز پاو، گرِکٮ۪ن دوٚپُن، "یہِ کر تیار، از کھٮ۪مو أسۍ یہِ ناٹہِ پھوٚلہ۔" یُتھُے گرٕ واجنہِ روٚن، تتھ گوٚو نوٗن تیز۔ یُتھُے أمۍ صاحبن وُچھ، اتھ گوٚو یوٗتاہ نوٗن تیز کہِ ییٖژاہ محنت کٔر مےٚ اور ییٖتیٛاہ کٲلۍ بعد گٔیہِ مےٚ پوٗنٛجی حٲصِل، مگر أمۍ چھُ ناس کوٚرمُت یتھ۔ یہِ چھُنہٕ ٲسس پٮ۪ٹھ تہِ بنان ترٛاوُن۔ سۭتی آوُس خیال، قُدرت چھم، سزا ہیٚکہِ پننہِ گرٕ واجنہِ دِتھ۔ ٹاس جوڑا ہیٚکس لگٲیِتھ، بے عزتی ہیٚکس، چھُنہ گرٕ وٲلِس چھِ گرٕ واجنہِ پٮ۪ٹھ قُدرت آسان، طاقت آسان حٲصِل، سُہ ہیٚکہِ سزا تٔمِس دِتھ، پٲزار وٲلِتھ، یِتھ پٲٹھۍ عامتن بعض کران چھِ۔ سۭتی آوُس خیال، أمۍ کوٚر جُرُم، سزا ہیٚکس دِتھ۔ بہٕ چھُس خۄداے سُنٛد مُجرِم، سُہ تہِ ہیٚکٮ۪م سزا دِتھ۔ بہٕ چھُس نہٕ تٔمِس نِش بری، بہٕ کرس اس لیے معاف تاکہِ رۄب کرِ مےٚ معاف۔ کوٚرنس معاف درگُزر۔ بہرحال گوٚو انتقال أمِس صاحبس۔ انتقال گٔژھِتھ چھُ کُستا أمِس خٲبہِ منٛز وٕچھان، "صاحبہ، کیٛاہ بیٖتیو ژےٚ سۭتۍ؟" "اللہ تعالیٰ ہن کٔر بخشش مےٚ۔" "کیٛاہ سبب بنیو بخشش ہُنٛد؟" "ہے، اَکہِ دۄہ کریٛاو مےٚ گرٕ واجنہِ سۭتۍ یوٗ معاملہٕ، پروردگارن فرموو، ژےٚ اوسُتھ میانہِ بندی فلٲنی وِزِ معاف کوٚرمُت، نیر سا، پوٗرٕ زندگی ہٕنٛدۍ گۄناہ تہٕ غلطی نی مےٚ معاف کٔرِتھ۔ ییٚلہِ ژےٚ کوٚرُتھ میانہِ بندی معاف، مےٚ کوٚرُے ژےٚ معاف۔" تہٕ یِم چھِ تعلیٖمات حدیثن منٛز حضرتو اَسہِ دِژمٕژ۔ تُہۍ کٔرِو مےٚ عرض کہِ تُہۍ کٔرِو زٔمیٖن والٮ۪ن پٮ۪ٹھ رحم، آسمان وول کرِ۔ اس لیے گژھِ انسان امیُک مزاج بناوُن۔ شرارتی گژھِ نہٕ انسان آسُن کینٛہہ، تُنٛد خو گژھِ نہٕ آسُن کینٛہہ۔ حدیثس منٛز چھُ یُس انسان نرمی نِش آو محروم تھاونہٕ، ہر خٲر تہٕ ہر خوٗبی نِش آو محروم تھاونہٕ، ہر خوٗبی نِش۔ اور یتھ چیٖزس منٛز یہِ نرمی آیہِ دٲخل کرنہٕ، تتھ منٛز الا زانہ، یہِ نرمی چھِ تتھ چیٖزس، تتھ أمِس انسانس مزین تہٕ خوٗبصوٗرت بناوان۔ وما ینزع فی شیء، اور ییٚمہِ چیٖز نِش یہِ نرمی نٮ۪بر چھِ یِوان کڑنہٕ، الا شانہ، تتھ چھِ یہِ بدنما تہٕ داغدار بناوان۔ نرمی چھِ انسانس خوٗبصوٗرت، واقعی نرم انسان چھُ خۄدایس تہِ پسنٛد تہٕ دُنیا والٮ۪ن تہِ پسنٛد۔ کھۄتہٕ چھُ پروردگارس حلم، چھُنہ، حلیمانہ مزاج چھُ سٲنِس پروردگارس۔ حلیمانہ مزاج اوس رسول پاک علیہ الصلوۃ والسلامن۔ اس لیے گژھِ انسان درگُزر کرنُک مزاج بناوُن۔ بہرحال سٲنۍ حبیب ٲسۍ واریاہ زیادٕ درگُزر کران۔ اکھ صاحب آو مسجد نبویس منٛز حضرتس سۭتۍ ملاقات کرنہِ۔ ایمان اوسُکھ نہٕ کینٛہہ، آیہِ ملاقات، غٲر تہِ ٲسۍ یِوان ملاقات کرنہِ۔ ملاقات کوٚرُن، ووٚتھ تہٕ درٛاو، أمِس آو پِشاب۔ أمۍ لوٚگ مسجد نبویس منٛزٕے پِشاب کرُن۔ کۭژاہ بٔڑ بار غلطی۔ یہِ چھُ اَسہِ نزدیٖک چھُ بوٚڑ بار جُرم۔ صحابہ کرامو لوگُس آواز دِنہِ، "ہے، یِتھَن مہٕ کر، یہِ چھُ مسجد۔" ووٚنُس، "ہے، یہِ کیٛاہ چھُ کران؟" بہرحال، حضرتو رُکٲے صحابہ، فرموکھ، "دیٖہُس کرنہٕ۔" پِشاب مۄکلووُن کٔرِتھ تہٕ ووٚتھ تہٕ مگر کیٛاہ تام لوگُن پانس سۭتی ونُن۔ کیٛاہ اوس ونان؟ عجیٖب انسان یِم۔ پِشاب لاگیٛاو کرُن، یِمو لاجہِ کرٛٮ۪کہٕ دِنۍ، ہے ہوٗت، ہاں، ہی تہٕ ہوٗ، پِشاب مہٕ کر کیٛاہ تام۔ اگر نہٕ ییٚمۍ صاحبن رُکایے، یِمے مےٚ پِشابٕے بنٛد کرِہن۔ یہِ کُس چھُ ونان؟ پانس سۭتۍ۔ سٲنۍ حبیبن سوٗز اکھ صحابی، فرموس، "ژٕ وٕچھ یہِ کیٛاہ ونان چھُ، بدگُمان گوٚوا کیٛاہ گوٚوا تۄہہِ مُتعلق، ژٕ بوز یہِ کیٛاہ ونان۔" یُتھُے یہِ صاحب صٲب گوٚو بوزنہِ، یہِ اوس یی ونان، عجیٖب لُکھ چھِ، اگر نہٕ أمۍ رُکایے، یِمے مےٚ پِشابٕے بنٛد کرناوہن۔ پِشاب تہِ چھِنہٕ دِوان کرنہٕ، عجیٖب لُکھ چھِ یِم۔ مےٚ چھِنہٕ وٕچھمٕتۍ یِتھۍ لُکھٕے آز تامَتھ، یِم پِشاب کرنس تہِ رُکاین۔ اگر نہٕ أمۍ رُکایے، مسلہٕ گژھِ ہے کھڑا۔ خۄدایا، أمِس کٔرۍ زِ رحم۔ کٔمِس؟ رسول پاک صلی اللہ علیہ وسلمن۔ بیٚیہِ کر مےٚ رحم۔ اَسہِ ورٲے کٔرۍزِن کٲنٛسے رحم۔ تٔمِس باسیو، یِم چھِ عجیٖبٕے لُکھ۔ صاحب صٲب آو واپس وۄنۍ رپورٹ دِنہِ۔ مگر أمۍ اوس نا کَتھٕے عجیٖب کٔرمٕژ، اَتھ پٮ۪ٹھ چھُ اَسُن یِوان، یی نا؟ یی نا حظ اَسُن؟ أمِس صاحب صٲبَس آو اَسُن۔ حضرتن قریٖب آو، سٲنۍ حبیٖبن فرموس، کیٛاہ اوس وَنان یہِ؟ وۄنۍ دِیہِ نا رپورٹ، کیٛاہ اوس یہِ صاحب وَنان؟ تٔمِس اوس اَسُن ژَلان نیٖرِتھ۔ تُہۍ کٔرۍتو پانَے انداز، کۭتۍ حلیٖم ٲسۍ کہِ صحابی چھُ بلا جھجک اَسان سٲنِس حبیٖبَس برونٛٹھ کَنہِ۔ آز بوڑیا مٲلِس برونٛٹھ کَنہِ اولاد اَسنَس، گَرٕ واجِنۍ گَرٕ وٲلِس برونٛٹھ کَنہِ، سٹوٗڈنٛٹ ٹیٖچرَس برونٛٹھ کَنہِ، سمجھ آوا، لۄکُٹ بٔڑِس برونٛٹھ کَنہِ ٲسِتھ کِہیٖنۍ، آز چھِ نَٹھ وۄتھان۔ وجہ کیٛاہ؟ سٲری چھِ رعب یژھان پَنُن جماوُن۔ سٲنۍ حبیٖب ٲسۍ ییٖتیٛاہ نرم مزاج کہِ صحاب صٲب چھُ بلا جھجک اَسان۔ کیٛاہ وَنیٛاو صاحب صٲب أمۍ؟ سُہ چھُ یژھان وَنُن، مگر تٔمِس چھُ اَسُن ژَلان نیٖرِتھ۔ یُتھُے حضرت وٕچھان چھِ، میون صحابہٕ صٲب چھُنہٕ ہٮ۪کان بوٗلتھٕے کینٛہہ، أمِس چھُ اَسُن یِوان۔ ڈانٛٹھ نہٕ کینٛہہ، أسۍ کیٛاہ وَنوس؟ اے، کھِت کھِت چھُ کران، تہذیٖب چھُے نہٕ، سلیٖقہٕ چھُے نہٕ۔ بہٕ چھُسے وَنان، کیٛاہ اوس وَنان، ژٕ چھُکھ اورٕ کھِت کھِت مےٚ کران، وَنوس نا یی؟ مگر سون حبیٖب نہ ڈانٛٹھ نہ ڈپٹ۔ کیٛاہ فرمویس؟ ترمذی منٛز چھُ، "أضحك الله سنك"۔ اے میانہِ صحابہٕ صٲبا، میون پروردگار تھٲینی تا عمر اسوُنٕے ژےٚ، پوٗرٕ زندگی روز ہسمُکھ ژٕ۔ یہِ دیُتُس دعا نبی علیہ الصلوۃ۔ کیٛاہ اوس ونان یہِ شخص؟ عرض کوٚرُن، یہِ حض اوس یِم ونان میانہِ محبوب، ہے، یِم چھِ عجیٖب لُکھ، پیشاب تہِ نہٕ دِوان کرنہٕ۔ خۄدایا، یِمن کر رحم، مےٚ کر رحم، کٲنٛسی کٔرزِ نہٕ سوا رحم۔ فرموس، أنِن واپس، أمِس چھِ بدگُمٲنی گٔمٕژ۔ آو واپس شخص بُلاونہٕ، تُہۍ کیٛاہ ٲسِو ونان یِم؟ عرض کوٚرُن، نہ حض، یِمے چھِ عجیٖب، تُہۍ وٕچھوٕ نہ حض، اگر نہٕ تُہۍ رُکایاوٕ پیشاب کرنٕے، یہِ چھِ تُہٕنٛز مہربٲنی، تُہۍ کرنٲیِو خاموش یِم۔ سٲنۍ حبیٖبن سمجھو کہِ یہِ چھَنہٕ عام جگہ کینٛہہ، یہِ چھُ مسجد پاک، ییٚتہِ چھِنہٕ أسۍ تصور تہِ کران یِمن، یہِ چھُ اَسہِ ذِکرِ خٲطرٕ، یادِ خۄدا خٲطرٕ۔ ییٚلہِ تٔمِس باسیو، حضرتو کٔر تفصیٖل مسجد پاک چہِ فضیلتٕچ بیان، ییٚلہِ تٔمِس باسیو کہِ یہِ چھِ ییٖژاہ اعلیٰ تہٕ ارفع جگہ یِمن، یہِ چھِ ییٖژاہ مُقدس جگہ یِمن، تہٕ بہرحال أمۍ صاحبن ٲسۍ ڈٲنٛٹۍ نہٕ کینٛہہ۔ یُتھُے یہِ واپس گوٚو، اکھ اثر ہٮ۪تھ گوٚو یورٕ امہِ نرمی ہُنٛد۔ پنُن سورُے قبیٖل کوٚرُن جمع۔ تِمن دوٚپُن، اے میانیو قبیٖل والیو، یُتھ انسان پُر اخلاق، یُتھ نرم مزاج چھُم نہٕ پوٗرٕ زندگی کانٛہہ وٕچھمُتٕے۔ مےٚ باسان، نبیَس ورٲے ہیٚکہِ نہٕ کٕہٕنۍ انسان ٲسِتھ۔ مےٚ ہا کوٚر ییٖژاہ بٔڑ بار غلطی، تِہنٛدِ أکِس مُقدس جایہِ کوٚرُم پیشاب۔ خدا کی قسم، فما ضربنی، تِمو مےٚ لوے نہٕ کینٛہہ، وما شتمنی، مےٚ ڈانٛٹھ ڈپٹ کٔرٕکھ نہٕ کینٛہہ، وما قہرنی، مےٚ پٮ۪ٹھ کانٛہہ زور و زبردستی کٔرٕکھ نہٕ کینٛہہ۔ بس نرمی سان سمجھوہس۔ مےٚ باسان، نبیَس ورٲے ہیٚکن نہٕ یِتھۍ اخلاق تہٕ یِژھ نرمی کٲنٛسہِ ٲسِتھ۔ خۄد پوٚرُن کلمہٕ، أمۍ سُنٛد سورُے قبیٖل بنیو مُسلمان۔ کیٛاہ چیٖز اوس؟ اخلاق، نرمی۔ تہٕ اَسہِ اگر بچہٕ شور کرِ مسجد منٛز، کیٛاہ کرو حض؟ اَسہِ شور تُلان چھِ، وُنہِ چھِ آسان سلام پھِرنَے، تہٕ تٔمِس چھِ آسان بِچٲرِس ڈانٛٹھ ؤژھمٕژ۔ یہِ چھُ پیشاب کران مسجد نبویَس منٛز۔ پانے کٔرۍتو انداز، سون حبیٖب کوٗتاہ نرم مزاج اوس۔ اکھ صحابہٕ صٲب اوس، مشہوٗر چھُ، حضرت ظاہر بدوی رضی اللہ تعالیٰ عنہ۔ مذاقی صحابہٕ صٲب اوس۔ ہر صحابیَس چھِ پنٕنۍ طبیعت اکھ، چھِنہ، ہر انسانس چھِ پنٕنۍ پنٕنۍ اکھ طبیعت آسان۔ یہِ اوس مذاقی صحابہٕ صٲب۔ أمۍ سٕنٛدۍ مذاقٕکۍ واریاہ واقعات چھِ احادیثن منٛز۔ اکہِ لٹہِ ٲسۍ سفرس پٮ۪ٹھ، شاید چھِ حضرت ابو ہریرہ یا بیٚیہِ تہِ کُس تام صحابی، تِمن چھُ کیٛاہ تام خٔزٕر یا کانٛہہ سامان آسان کھٮ۪ن چٮ۪نُک۔ ظاہر بدوی چھُکھ فرماوان، تھوڑا بہت دیٖتو مےٚ تہِ۔ تِمو دِتُکھ نہٕ کینٛہہ، ہے، یہِ چھُ فلٲنی، فلٲنِس تہِ دیُن، یا ییٚمہِ ساتہٕ موقعہٕ میلہِ تَمہِ ساتہٕ کرو تقسیٖم۔ ووٚنمَس، ابو ہریرہ، دِکھا کِنہٕ کِہیٖنۍ نہٕ؟ تٔمِس ہے نہ، فی الحال نہٕ کینٛہہ۔ دوٚپُس، اگر نہٕ دِکھ، سُہ حشر کرے یاد روزی پوٗرٕ زندگی۔ تہٕ بہرحال تٔمِس ہے بہٕ ہٮ۪کَے نہٕ دِتھ۔ یہِ اوس مذاقی صحابہٕ صٲب۔ دوٚپنَس، ٹھٔہر، کینٛہہ پرواے چھُنہٕ، سبق ہیٚچھناوَتھ ژٕ بہٕ۔ گوٚو دوٗر پہمتھ، تَپٲرۍ اوس اکھ انزان قٲفلہٕ پکان، ٲسۍ نا پکان سفرس قٲفلہٕ۔ تِمن دوٚپُن، مےٚ چھُ غۄلام اکھ۔ ابو ہریرہ ما اوس غۄلام؟ سُہ اوس آزاد۔ مےٚ چھُ غۄلام اکھ، بہٕ دِمو نہٕ کمٕے قۭمتس پٮ۪ٹھ تۄہہِ سُہ، مگر تٔمِس چھو اکھ خٲمی، سُہ چھُنہٕ ماننٕے بہٕ چھُس غۄلام۔ تُہۍ اگر سُہ رٔٹِو نا، سُہ کَرِوٕ واریاہ زور، ہے بہٕ چھُس، بہٕ چھُس آزاد، تُہۍ مٲنۍزیوس نہٕ کینٛہہ، بہٕ دِمو نہٕ سرٛوٚگ تۄہہِ غۄلام۔ تِمو دوٚپُس، ٹھیٖک چھُ، پَکھ سا۔ بہرحال رٔٹنَکھ پونٛسہٕ، آو، دوٚپمَکھ، ہے، یہِ چھُ یہِ غۄلام مےٚ۔ ابو ہریرہ تِمو، ہے، ژٕ گوٚو، ہے، خدا کی قسم، بہٕ چھُس نہٕ غۄلام۔ تِمو دوٚپُس، اَسہِ چھُ پَتہ ژےٚ کۄس خٲمی چھے، کانٛہہ پَرواے چھُنہٕ، یہِ چھُنہٕ کانٛہہ مسلہٕ، اَسہِ چھِ بوٗزمٕژ چٲنۍ پریشٲنی، ژٕ چھُکھ غۄلٲمی آسنہٕ باوجوٗد تہِ وَنان، بہٕ چھُس نہٕ غۄلامٕے۔ راز کٔرٕکھ تہٕ نیوٗکھ ابو ہریرہ گٔنڈِتھ رضی اللہ عنہ۔ اورٕ آے رسول پاک علیہ السلام، فرموو، ابو ہریرہ کَتہِ؟ حضرت، سُہ نیوٗ قٲفلہٕ والیو گٔنڈِتھ۔ خۄد گٔے نبی علیہ الصلوۃ والسلام، اوٚنُکھ چھُڑٲیِتھ ابو ہریرہ رضی اللہ، یعنی یوٗتاہ مذاقی صحابہٕ صٲب اوس۔ بہرحال، یہِ اوس اَنان دیہات پٮ۪ٹھ ہدیہِ رسول پاک علیہ الصلوۃ والسلام۔ دیہات وٲلۍ ٲسۍ نا ہدیہِ سوزان، نوٚو کانٛہہ سبزی نیرِ تہٕ یِہوٚے صحابہٕ صٲب اوس واتناوان خدمتس منٛز۔ حضرت ٲسۍ یورٕ تٔمِس کانٛہہ ہدیہِ دِوان، یعنی اَلہٕ اَنہِ ہے، لٲر اَنہِ ہے، کانٛہہ سبزی اَنہِ ہے، حضرت ٲسۍ أمِس یورٕ تہِ کانٛہہ ہدیہِ دِوان۔ اَکہِ وِزِ آو اکھ جماعت ہٮ۪تھ، کینٛہہ لُکھ ہٮ۪تھ آو، مُلاقات کوٚرُکھ حضرتن سۭتۍ۔ سٲنۍ حبیٖبن فرمووُس، یِم کٕم؟ یِہُنٛد تعارُف کرنٲیِو۔ یِم حض چھِ تُہٕنٛدۍ قرض دار، یِم چھِ تُہٕنٛدۍ۔ حضرتو فرمووُس، کِتھۍ قرض دار؟ اَسہِ نہ چھُ کٲنٛسی قرض روٚٹمُت۔ حضرت، بڑٕ عجیٖب چھُ، تِم لٲر، سۄ سبزی، سُہ سورُے کینٛہہ اوس نا یِمنٕے بہٕ بطورِ قرض دِوان تُہنٛدِ خٲطرٕ۔ کۭژاہ بٔڑ بار غلطی بظٲہِر۔ سون حبیٖب چھُنہٕ ڈانٛٹان أمِس کینٛہہ، فرمس، کینٛہہ پرواے چھُنہٕ، وَن کٔمِس کوٗتاہ دارو ادا کرِ حضرت۔ ییٖتیٛاہ نرم مزاج ٲسۍ۔ حضرتن آو مہمان اکھ، مسجد نبوی کِس صحنس منٛز گوٚنڈُن اوٗنٹ، اندر ژاو ملاقات کرنہِ۔ صاحب صٲبو وُچھ ظاہر بدوی، فرمس، ظاہر، اسہِ چھُ ماز کھٮ۪نُک دِل کران، کانٛہہ مسلہٕ چھُنہٕ، ماز کھیٛاناوو۔ کتہِ انکھ؟ یہِ اوٗنٹ کرن ذبح۔ ہو، یہِ حظ چھُ حضرت سٕنٛدِس مہمان سُنٛد اوٗنٹ، یہِ کِتھ پٲٹھۍ کرن ذبح ژٕ؟ أمِس لٲگۍ زِ نہٕ اتھ کینٛہہ۔ تُہۍ کیٛاہ چھُو؟ تُہۍ چھُو ماز کھٮ۪نس سۭتۍ غرض، ماز کھٮ۪ناوو بہٕ تۄہہِ۔ گوٚو نہر نیُن اوٗنٹ کٔرِتھ، سُہ ما چھُ مُشکِلٕے ذبح کرُن اوٗنٹ؟ اکھ زنٛگ پٮ۪وان گنٛڈٕنۍ، چھُرۍ سیٖنَس پٮ۪ٹھ، تٔمِس چھُ خوٗن گژھان جٲری تہٕ پیوٚو۔ نہر نیُن کٔرِتھ، یُتھُے اوٗنٹ پتھر پیوٚو، صحابان دوٚپُن، بہٕ درٛاوُس، میون مٔنٛزیو نہٕ حضرتن کینٛہہ، سُہ کوٚت گوٚو؟ ژوٚل أکِس صحابہٕ صٲب سٕنٛدِس گاسَس منٛز گُسیو۔ تٔمِس صحابیَس دوٚپُن، میون ؤنۍزِ نہٕ حضرتن کینٛہہ، سُہ کَتہِ چھُ؟ یُتھُے مہمان درٛاو مُلاقات کٔرِتھ، اوٗنٹ چھُ پتھر، ذبح گوٚمُت۔ سُہ ژاو واپس، عرض کوٚرُن، کٔمۍ تام چھُ میون اوٗنٹٕے ذبح کوٚرمُت۔ تۄہہِ چھُوا باسان یہِ چھِ غلطی؟ جُرُم کوٗتاہ بوٚڑ بار بظٲہِر۔ اگر اَسہِ مہمان یی پتہٕ نی چپٕنۍ سانیو گرِکیو منٛز کانٛہہ، تٔمِس کیٛاہ کرو؟ شرارت کرو نا، ڈانٛٹھ ڈپٹ، چپٕنۍ نِیَس، کھیٚیہِ نہٕ کینٛہہ، واپسٕے اَنہِ بیٚیہِ۔ سُہ چھُ الگ چیٖز، غلط چھا صحیح چھا، سُہ چھُ الگ چیٖز، مےٚ چھُنہٕ تہِ عرض کرُن کینٛہہ۔ یعنی بہٕ چھُس پنُن عرض کران کہِ کوٗتاہ چھُ اَسہِ مُشکِل گژھان۔ سٲنِس چیٖز اگر ہُمہِ سایڈٕ آسہِ، ییٚمہِ سایڈٕ تھایہِ کانٛہہ، کوٗتاہ غلط، یہِ چھُ مُشکِل چھُ اَسہِ گژھان۔ أمۍ کوٚر مہمان سُنٛد اوٗنٹ ذبح، بیٚیہِ کُہُنٛد مہمان، تُہُنٛد تہٕ میون نہٕ کینٛہہ، سٲنِس پیغمبر سُنٛد مہمان صلی اللہ علیہ وسلم سُنٛد۔ یُتھُے سُہ اندر ژاو، عرض کوٚرُن، میون اوٗنٹٕے چھُ ذبح کوٚرمُت کٔمۍ تامَتھ۔ حضرت درٛاے بنفسِ نفیس، اَتہِ وٕچھُکھ اوٗنٹ چھُ ذبح گوٚمُت۔ یہِ کٔمۍ حظ کوٚر؟ فلٲنی ظاہرِ بدویَن کوٚر۔ اہن حظ حضرت، یہِ حظ کوٚر تٔمی کٲم، تٔمۍ دوٚپ ماز کھیٛاناوہو بہٕ تۄہہِ۔ حضرت درٛاے خۄد ظاہرِ بدویَس تلاش کرنہِ۔ اپٲری گُزرے ییٚتھٮ۪ن یہِ صحابہٕ صٲب اوس کھٔٹِتھ بِہِتھ گاسَس تَل۔ ہُمِس صحابیَس فرمووُن، ژےٚ ما وُچھُتھ ظاہر؟ تٔمۍ کوٚر زبٲنۍ سۭتۍ عرض، مےٚ نہ حظ وُچھ کینٛہہ، اِشارٕ کوٚرُن، سُہ حظ چھُ ییٚتہِ گاسَس تَل۔ سون حبیٖب چھُ گاسہٕ ہٹاوان، نٮ۪بر کوٚڑُکھ۔ أمِس اوس کلس گاسہٕ لٲرِتھ، یپٲرۍ شانن آسہِ ہے نا گاسہٕ۔ خۄد چھُ ظاہرِ بدوی فرماوان، میون محبوب اوس پننہِ مُقدس دستہٕ سۭتۍ میون یہِ گاسہٕ صاف کران۔ بظٲہِر کۭژاہ بٔڑ بار غلطی۔ فرموکھ، یِہوٚے گاسہٕ صاف کٔرۍ کٔرۍ ٲسۍ میون محبوب مےٚ شرارتہٕ ورٲے، اتھ ونو، رویہِ مُبارکس پٮ۪ٹھ ٲسۍ نہٕ غصہٕکۍ آثار کینٛہہ، ہسمُکھ روے ٲسِم فرماوان، ظاہر، ژےٚ کریاتھا میٲنِس مہمان سُنٛد اوٗنٹ ذبح؟ ہُپٲرۍ ٲسۍ گاسہٕ تہِ مےٚ صاف کران اور یپٲرۍ ٲسۍ یِم خوشی سان، اخلاقو سان، نرمی سان فرماوان، ژےٚ کوٚرتھا میٲنِس مہمان سُنٛد اوٗنٹ ذبح؟ مےٚ کوٚر عرض، صاحب صٲبو ونیٛاو مےٚ، اَسہِ چھُ ماز کھیوٚن، اَوَے حظ کوٚرُم ذبح۔ کٕہٕنۍ مسلہٕ چھُنہٕ ظاہر، نیٖرِو تُہۍ کٔرِو ماز تقسیٖم، نبی دی پننہِ طرفہٕ پننِس مہمانس اوٗنٹ۔ کیٛاہ چیٖز اوس؟ یِم چھِ، اگر تُہۍ سیٖرتس مُطالعہ کٔرِو، تۄہہِ میلن ساسہٕ بٔدی واقعات ییٚتہِ، یَتھ منٛز سٲنِس حبیٖب سٕنٛز نرمی ظٲہِر گژھان۔ نرمی۔ اکھ صاحبہ عرض کوٚر نوجوان، حضرت، مےٚ چھُ زِنا کرنُک اِرادٕ۔ ہیٚکیٛاہ کانٛہہ کٲنٛسہِ ؤنِتھ؟ ہیٚکیٛاہ؟ نیٚچوٗ ہیٚکیٛاہ مٲلِس ؤنِتھ؟ سمجھ آو؟ دوست ہیٚکیٛاہ دوستس ؤنِتھ؟ کانٛہہ اِنسان ہیٚکیٛاہ مولوی صٲبَس ؤنِتھ؟ اَسہِ چھِ بعض نوجوان وَنان، مگر تِم چھِ بِچٲرۍ اِشارَن منٛز وَنان، ہے، یوٗ حظ، تِم چھِنہٕ ہٮ۪کان مسیجَن منٛز تہِ بوڑَن وَننَس کینٛہہ۔ سُہ ما چھُ برونٛٹھ کَنہِ، مسیج منٛز ہیٚکہِ اِنسان کینٛہہ تہِ، مگر تِم چھِنہٕ بوڑَن وَننَس۔ تُہۍ وٕچھتو پانَے کۭتیٛاہ نرم مِزاج ٲسۍ حضرت، کہِ اَکھ نوجوان چھُ یِوان بِلا جھجک چھُ پَنٕنۍ کیفیت بیان۔ سون حبیٖب شرارت نہٕ کینٛہہ، اے بڑٕ نالایق چھُکھ، جہنمس گژھکھ، ہُم گژھکھ، یِم آز أسۍ برل مزاج چھِ کھوژناوان قومس۔ سون حبیٖب چھُس فرماوان، میانہِ نوجوانا، ییٚمِس سۭتۍ ژٕ اِرادٕ چھُکھ کران گۄناہ کرنُک، ژےٚ چھے والدہ؟ اہن حظ حضرت۔ چانہِ والدہ سۭتۍ اگر کانٛہہ یہِ کٲم کرِ، کیٛاہ کرکھ؟ حضرت، برداشت گژھٮ۪م نہٕ کینٛہہ، یا روزِ سُہ زِندٕ یا روزٕ بہٕ زِندٕ۔ چانہِ ہمشیرس سۭتۍ اگر کانٛہہ یِژھ کٲمہ کرِ اِرادٕ کرنُک، حضرت، صبح گاش دِموس نہٕ وٕچھنہٕ کینٛہہ۔ چانہِ کورِ سۭتۍ اگر کرِ، چانہِ بیٚنہِ سۭتۍ اگر کرِ، حضرت، کینٛہہ گژھٮ۪م نہٕ برداشت، یا مار پنُن پان یا مارن۔ سٲنۍ حبیٖب چھُس فرماوان، ییٚمِس سۭتۍ ژٕ یہِ اِرادٕ چھُکھ کران، سۄ تہِ آسہِ کٲنٛسہِ ہٕنٛز موج، کٲنٛسہِ ہٕنٛز بیٹی، کٲنٛسہِ ہٕنٛز بٔچی، کٲنٛسہِ ہٕنٛز ہمشیر، کٲنٛسہِ ہٕنٛز گرٕ واجِنۍ۔ أمِس صحابہٕ صٲب سُنٛد سیٖنہٕ گوٚو ٹھنٛڈ۔ فرمووُکھ، پنُن دستہِ مُبارک تھوٚو میٲنِس سیٖنس پٮ۪ٹھ حضرتو۔ کینٛہہ کلمات پٔرِکھ، یہِ نوجوان ونان، مرنہٕ کِس دمس تام چھُم نہٕ زِنُک خیال آمُت کینٛہہ۔ سمجھ آوا؟ یعنی مےٚ چھُ عرض کرُن، کۭتیاہ نرم مزاج ٲسۍ۔ اکھ نوجوان چھُ کائنات کِس نبیَس نِش یِوان اور پنٕنۍ دٲدۍ چھُ بیان، سون حبیب نہٕ ڈانٹن تہٕ دپٹن کینٛہہ۔ مےٚ کوٚر عرض کہِ مول ہیٚکہِ نہٕ پننِس اولادس یِتھ پٲٹھۍ داستان بوٗزِتھ کینٛہہ۔ ہیٚکیٛاہ بوٗزِتھ؟ کِہیٖنۍ۔ بوزنٕے چھُنہٕ گۄڈٕ اولاد پنٕنۍ مرض بیان کرنس پننِس مٲلِس یا پننِس اُستادس۔ صحابہٕ صٲب ٲسۍ تمہِ دورٕکۍ انسان، ٲسۍ سٲنِس حبیبس نِش یِوان، پنٕنۍ امراض تہٕ پنٕنۍ پریشٲنی ٲسۍ بوزان۔ تِمن اوس معلوم کہِ سٲنِس حبیبس چھُ نرم مزٲجی حٲصِل۔ مدینہ طیبہس منٛز ٲس اکھ خاتوٗن، تٔمِس اوس نہٕ دٮ۪ماغ برابر کینٛہہ۔ سۄ ٲس کُنہِ ساتہٕ حضرتن آلو کران۔ ہوٚتھٮ۪ن حظ چھم کتھ کرٕنۍ۔ سۄ ٲس، صحابہ فرماوان، کُنہِ ساتہٕ ٲس مدیٖنہٕ چٮ۪ن سارنٕے گلیَن منٛز پھِرناوان سٲنِس حبیبس تھپھ کٔرِتھ۔ سون حبیب اوس نہٕ واد کران کینٛہہ۔ صحابہٕ صٲبو کوٚر عرض اکہِ لٹہِ، ہلہٕ حظ، یہِ چھِ پاگل، أمِس چھُنہٕ دٮ۪ماغ پوٗرٕ کینٛہہ، تُہۍ کتہِ حظ چھِو أمِس پتہٕ پتہٕ پکان، مہ حظ مٲنِوس۔ فرمووُکھ، اگر نہٕ رحمتاً للعالمین أمۍ سُنٛد بوزِ، تیٚلہِ کُس بوزٮ۪س پتہٕ؟ ییٚلہِ نہٕ أسۍ بوزوس، تیٚلہِ کُس بوزٮ۪س پتہٕ؟ پانے کٔرۍتو انداز، کۭژاہ نرمی أمسٕے نبی سٕنٛدۍ اُمتی چھِ آز، سمجھو، آگ بگولا گٔمٕتۍ۔ صحیح چھا کِنہٕ غلط چھُ؟ بہرحال، مےٚ کوٚر عرض کہِ واقعات چھِ واریاہ۔ أکۍ یہوٗدۍ دیُت قرض حضرتن، قرض دیُتُکھ۔ پتہٕ آیہِ مُدت تہِ مُقرر کرنہٕ، یہِ قرض کمہِ ساتہٕ چھُ واپس دیُن۔ وُنہِ چھِ سۄ مُدت واتنَے، سُہ تٲریٖخ واتنَے، سُہ آو قرضُک مُطالبہٕ کرنہِ۔ اکھ گٔیاو کہِ اصل پٲٹھۍ کریاو مُطالبہٕ، نہ سُہ قرض ہے دٲرِو تہٕ سُہ دیٖتو، نہ، سُہ آو، تٔمۍ ترٛوو گریبانس تھپھ حضرتن۔ کۭژاہ بٔڑ بار گُستٲخی۔ یُتُے نہٕ کینٛہہ، سۭتۍ دوٚپُن، عبداللہ، تُہُنٛد یُس خاندان چھُنا عبداللہ سُنٛد، تُہۍ چھِو ٹال مٹول کران قرض ادا کرنس منٛز۔ تُہُنٛد سورُے خاندان چھُ ٹال مٹول، تُہۍ چھِو نہٕ سیوٚد قرض دِوان کینٛہہ واپس پتہٕ۔ کوٗتاہ بٔڑ بار گُستٲخی۔ اکھ یہِ گُستٲخی نہٕ سیوٚد منٛگُن کینٛہہ، امہِ بعد کہِ تِتھۍ گُستاخانہ الفاظ۔ سون حبیب چھُنہٕ أمِس جواب دِوان کینٛہہ، کانٛہہ شرارت کران کینٛہہ۔ عمر فاروق، تٔمۍ سُنٛد مزاج چھُ اَسہِ سارنٕے معلوم، تِم ٲسۍ، سمجھ آو، گرم جوش صحابہٕ صٲب۔ عرض کوٚرُن، اجازت دِیِو حضرت، گردن تُلس تھوٚد۔ گُستٲخی وٕچھُکھ نا، صحابن کتہِ گژھِ ہا برداشت؟ اگر آز اجازت دِیِو، گردن نِمس تھوٚد تُلِتھ۔ سون حبیب چھُ متوجہ گژھان عمر فاروقس کُن، فرموس، عمر، ژےٚ پٮ۪ٹھ نہ ٲسٕم یہِ آش تہٕ اُمید کینٛہہ۔ ژٕ کرکھ یُتھ کلام، یہِ ٲسٕم نہٕ اُمید کینٛہہ۔ ہاں عمر، ژےٚ پٮ۪ٹھ ٲسٕم یہِ آش تہٕ اُمید کہِ ژٕ کرکھ مےٚ نصیحت کمِچ؟ حسنِ ادائیگی ہٕنٛز۔ مےٚ ونیکھ عمر کہِ تُہۍ حظ دٲرِو أمِس ادا، کیٛازِ چھِوس نہٕ کران؟ مےٚ کریکھ امچی نصیحت اور أمِس کریکھ حسنِ مطالبٕچ نصیحت کہِ اگر ژےٚ صاحبہ مطالبہٕ چھُے قرضُک کرُن، سیوٚد پٲٹھۍ کر۔ نہ، یِم گُستاخانہ الفاظ کیٛاہ چھُکھ ونان؟ یعنی مےٚ تہِ کریکھ نصیحت تہٕ أمِس تہِ کریکھ نصیحت، یِہوٚے آش ٲسٕم عمر ژےٚ پٮ۪ٹھ۔ تٔمِس صاحبس گٔے حٲرت، اکھ ییٖژاہ بٔڑ بار گُستٲخی، ییٖژاہ بٔڑ بار بے ادبی اور بیٚیہِ کلام یوٗتاہ سخت یِمن سۭتۍ۔ مگر حضرت عمر فاروقس کیٛاہ کلام کوٚر یِمو؟ صحابہٕ صٲبن فرمون، دِیِو أمِس قرض واپس۔ یوٗتاہ أسۍ دارہوس تیوٗتاہ۔ تِمو مۄکلو قرض ادا، یہِ حظ یہِ مُکمل بٔرِتھ کھٔزٕر دارِ ہن۔ فرمووُکھ، 20 وِسکہٕ دِیُس علاوٕ وۄنۍ، یعنی اضافہٕ کٔرِوس بیٚیہِ، دِیُس بیٚیہِ ہن۔ یہِ چھُ حٲران، اکھ میٲنۍ گُستٲخی، امہِ بعد حضرت عمرس سۭتۍ یہِ کلام، امہِ بعد میٲنِس قرضس پٮ۪ٹھ اضافہٕ کرُن۔ عرض کوٚرُن، حضرت، قرض نہ حظ رٹ گۄڈٕنیتھ کینٛہہ، گۄڈٕ کرٕ ہا ایمان قبوٗل بہٕ۔ نرم ٲسۍ حضرت، نرم مزاج ٲسۍ۔ تہٕ بہرحال، یِتھۍ چھِ سینکڑو واقعات سیرتہٕ چٮ۪ن کِتابن منٛز۔ تہٕ بہرحال، اکھ چھُ مےٚ یہِ عرض کرُن، مگر عامتاً چھُ بہرحال اکوے پہلو بیان گژھان، اوے کرٕ بہٕ دۄشوے پہلو بیان تاکہِ اکھ مُکمل بہرحال فٲیدٕ گژھِ حٲصِل۔ مےٚ کوٚر عرض کہِ سون حبیب اوس بے انتہا نرم مزاج، اور اللہ تعالیٰ فرمان، یہِ حظ ٲسٕے مےٚ خۄد یہِ نرمی عطا کٔرمٕژ ژےٚ۔ دوٚیِم چیٖز، مگر دیٖنی امورن منٛز، مےٚ لگوو سۭتۍ وۄنۍ مگر دیٖنی اموٗرن منٛز، خۄداے سٕنٛدٮ۪ن احکامن متعلق، دیٖنس متعلق ٲسۍ نہٕ نبی پاک صلی اللہ علیہ وسلم نرم کینٛہہ۔ سون حبیب اوس دیٖنی اموٗرن متعلق گرم جوش۔ سمجھ آوا؟ دیٖنس متعلق، دیٖنی اموٗرن متعلق ٲسۍ نہٕ مداہنتس کٲم ہٮ۪وان نبی علیہ الصلوۃ والسلام کینٛہہ۔ بہٕ کرٕ کینٛہہ واقعات عرض تاکہ سمجھ یی مضموٗن۔ مدینہ طیبہس منٛز اوس قبیلہٕ اکھ، بجے کٔژ ٲسۍ؟ اگر گٔڑِس کٲنٛسہِ تہٕ۔ اکھ خاندان اوس مدینہ طیبہس منٛز، مخزوم اوس تتھ ناو، قبیلہ مخزوم۔ امہِ چہِ أکِس خاتوٗنہِ گٔے غلطی۔ غلطی کیٛاہ گٔیَس؟ ژوٗر گٔیَس۔ تہٕ ییٚلہِ اسلٲمی دورس منٛز کٲنٛسہِ ہٕنٛز ژوٗر گژھِ ثٲبت، سزا کیٛاہ؟ چھُنہ اتھ پٮ۪وان ژٹُن؟ کٲنٛسہِ ہُنٛد زنا گژھِ ثٲبت، شادی شُدہ آسہِ تہٕ، سمجھ آو؟ شراب چیٚیہِ کانٛہہ تہٕ سزا لگٮ۪س، ژوٗر کرِ کانٛہہ تہٕ سزا لگٮ۪س۔ تہٕ بہرحال مختلف گۄناہن چھِ مختلف تعزیرات، مختلف سزا۔ تہٕ مگر ثٲبت گژھِ گژھُن، یہِ نہٕ کینٛہہ تہمت لگایہِ کانٛہہ کٲنٛسہِ، نہ تہِ چھُنہٕ معاملہٕ کینٛہہ، تتھ چھُ ثٲبت پٮ۪وان کرُن۔ بھائی، یہِ چھُ حُکمِ خدا، چھُنہ؟ حُکمِ خدا چھُ، کانٛہہ ژوٗر کرِ، اگر نہٕ یِم سزا آسن تہٕ تیٚلہِ آسہِ تبٲہی مچیمٕژ۔ از کیٛاہ چھُ گۄناہ عام؟ سانہِ کٔشیٖرِ منٛز کیٛاہ چھُ از؟ واریاہ بچہِ حرامٕکۍ زٮ۪وان۔ اَمیُک وجہ؟ کانٛہہ روک تھامٕے چھےٚ؟ کانٛہہ؟ اگر زٕ ژور یِہن چوراہس پٮ۪ٹھ سنسار کرنہٕ، کُس بٔڑ ہے؟ کۭتیاہ ولد الزنا زیہن؟ کۭتیاہ زیہن حظ؟ اگر دۄن ژورن شرابن یی ہتھ لال چوکس منٛز کۄڑ والنہٕ، کٔژ چیٚہن؟ سمجھ چھا یِوان تۄہہِ حظ؟ اگر ژورن اتھٕ یِہن ژٹنہٕ، دۄن ژورن، کۭتیاہ بینک آسن لُٹیمٕتۍ؟ کۭتیاہ اکاونٹ آسن ہیک گٔمٕتۍ؟ کٕہٕنۍ آسہِ گوٚمُت؟ کُس بوڑیا کرنس آز؟ سمجھ آوا؟ کٲنٛسے کوٗتاہ تہِ أنٛدرٕ شہوت اُبرِ ہے، دَپہِ لگے، گۄڈٕ چھُم کفن لاگُن تہٕ اتھ چھُم یہِ گۄناہ۔ یہِ اوس نہٕ، یُس پروردگارن کمہِ موٗجوٗب؟ قرآنِ پاکس منٛز أڑۍ چھِنہ تِمن، ہے وٕچھِو سا، اسلام چھُ بے رحم، بے رحم، تُہۍ چھِو نا وٕچھان؟ ہے زٲنِس دوٚپُکھ کیٛاہ کٔرِون؟ ختمٕے نیٖہُن کٔرِتھ۔ شرٲبِس ؤلِو، یہِ چھُ بے رحم مذہب۔ بے رحم مذہب چھُنہٕ مذہب اسلام۔ اصل چھُ مذہب اسلام تہٕ پروردگار سٕنٛز بُرٲیی ہٕنٛز جڑ دُنیا منٛز ختم کرٕنۍ۔ ییٚمہِ ساتہٕ اللہ تعالیٰ قصاصُک بیان کران چھُ قرآنِ پاکس منٛز، رب کیٛاہ فرماوان؟ وفی القصاص حیات یا اولی الالباب۔ اے عقل والیو، عقلن ہیٚیِو کٲم۔ یتھ قصاصس منٛز، یعنی کانٛہہ انسان مارِ کٲنٛسہِ عمدن، سُہ ییٚلہِ تٔمِس سزا نِیہِ مارنہٕ، اتھ منٛز چھِ زندگی چھُپِتھ، اتھ منٛز چھِ حیات۔ ہے، کِتھ پٲٹھۍ آسہِ ہے حیات چھُپِتھ؟ اکھ انسان مور أکۍ نفرن، سُہ تہِ آو مارنہٕ، زندگی ییٚلہِ لُٹے، زندگی کتہِ بچے؟ رب فرمان، اتھ منٛز کیٛاہ چھِ؟ حیات۔ حیات، اتھ منٛز چھِ زندگی۔ یا اولی الالباب، اے عقل والے۔ یہِ چھُ عقل والنٕے واقعی سمجھ یِوان۔ کانٛہہ ییٚمِس انسانس دیٖن نصیب گوٚو نہٕ کینٛہہ، دیٖن نِش محروم گوٚو، تٔمِس چھُ بِچٲرِس عقلٕے یِوان سلب کرنہٕ۔ عقل چھُ وَنان، اکھ نوٗر چھُ آسان، تٔتھۍ چھِ عقلِ سلیم وَنان۔ اگے ہُہ یاد آسُن، ہے سمجھ آوا، A for apple تہٕ D for dog، یہِ چھِنہٕ عقل کینٛہہ۔ سمجھ آوا، ٹیلی ویژن بنایہِ کانٛہہ تہٕ کمپیوٹر تک، یہِ گٔے نہٕ عقل کینٛہہ۔ عقل گوٚو اکھ نوٗرِ خدا۔ یہِ چھُ بس تِمن انسانن میلان یِمن بندگی خداے سٕنٛز نصیب گژھان چھِ۔ اتھ منٛز چھُ واقعی حیات۔ وجہ کیٛاہ؟ اگر أکۍ انسان اکھ مور، پتہٕ آو تٔمِس بدلہٕ سُہ انسان قتل کرنہٕ، ییٚمۍ سُہ قتل کریاو، کُس بوڑِ قتل کرنس؟ دُنیاہس منٛز گٔے نا سٲری قتل بندٕے، کانٛہہ انسان بوڑِ نہٕ قتل کرنس۔ ییٚلہِ أکۍ کوٚر بیٛاکھ قتل، دوٚپمَس، "شاباش لگے، شاباش، بہتریٖن کٲم کٔرٕتھ۔" بیٛاکھ گژھِ کھڑا، ییٚلہِ ہُمِس شابٲشی میلے، ییٚلہِ نہٕ یہِ آو مارنہٕ، بہٕ کتہِ یِمہٕ مارنہٕ؟ تہٕ قتل و غارتُک ماحول گژھِ دُنیاہس منٛز گرم، خوٗن ریزی گژھِ دُنیاہس منٛز۔ تہٕ بہرحال، سۄ خوٗن ریزی یۄس نہٕ تا قیامت تتھ تھمہِ۔ وۄنۍ کیٛاہ اوس اتھ منٛز؟ قصاص منٛز ٲس واقعی زندگی پوشیدہ۔ تتہِ منٛز اوس نہٕ کٲنٛسہِ یی نہٕ کٲنٛسہِ ہُنٛد گردن قلم کرنہٕ کینٛہہ، کٲنٛسہِ ہُنٛد خوٗن یی نہٕ بہاونہٕ کینٛہہ، ییٚلہِ أکِس نفرس دۄن نفرن سزا لگہِ۔ بہرحال، یِہوٚے چھُ، بہرحال، یِم چھِ غارن ہٕنٛز سٲزشے کہِ کُنہِ پٲٹھۍ چھُ نوجوان تہٕ مُسلمان اسلام نِش بدگُمان کرُن۔ مےٚ کوٚر اوے عرض کہِ اگر أکِس زٲنِس سزا لگہِ، کٔژ کرن زِنا؟ کٕہٕنۍ بوڑ نہٕ۔ أکِس شرابِس لگہِ سزا۔ اگر وتن پٮ۪ٹھ تھاون نا شراب، دُکان پٮ۪ٹھ دُکان آسہِ شراب، کانٛہہ مُسلمان نوجوان بوڑ نہٕ شراب چٮ۪نس کینٛہہ۔ بوڑی نہٕ، بوڑی نہٕ چٮ۪نس۔ وجہ معلوم چھُس۔ ختم گوٚو وۄنۍ کِنہٕ عام گوٚو؟ ختم گوٚو۔ بہرحال، سزا اوس اگر ژوٗر کرِ، گوٚو أمۍ سُنٛد جُرم ثٲبت۔ یُس یہِ قبیلے مخزوٗم اوس، یہِ اوس اعلیٰ تہٕ ارفع خاندان۔ چھِنہ کینٛہہ خاندان یِمن بڑٲیی حٲصِل چھِ، اتھ قبیلس تہِ ٲس بڑٲیی حٲصِل۔ کوٚر کینٛژو افرادو پانہٕ ؤنۍ مشور، أمِس گژھِ ہے نہٕ سزا لگُن کینٛہہ۔ وجہ کیٛاہ؟ یہِ چھُ بڑِ خاندانٕچ خاتوٗن، ٹھیٖک چھُ، غلطی گٔیَس، مگر أمِس گژھِ معاف گژھُن، أمِس گژھِ ہے نہٕ سزا لگُن کینٛہہ، جُرمانہ وُرمانہ بَرِ ہے، یہِ گژھِ ہے ختمٕے گژھُن أمۍ سُنٛد کیسٕے۔ مگر صحابہ دوٚپ، وۄنۍ کُس گژھِ سُفٲرِش ہٮ۪تھ حضرتن نِش؟ سوال چھُ گژھان پٲدٕ، کُس کرِ سُفٲرِش امہِ چیٖزٕچ؟ تِمو کوٚر پانہٕ ؤنۍ مشور، اسامہ بن زید گژھِ رضی اللہ عنہ، اس لیے کہ أمِس حظ چھُ واریاہ زیادٕ قریبی تعلق حضرتن سۭتۍ۔ أمِس چھِ حضرت بے انتہا پسند کران، أمۍ سُنٛد ٹالن نہٕ۔ یہِ کُس اوس صاحب صٲب؟ یہِ اوس حضرت زید ابن حارثہ رضی اللہ عنہ سُنٛد نیٚچوٗ۔ زید ابن حارث کُس اوس؟ سُہ اوس حضرتن ہُنٛد مۄنٛگتہٕ نیٚچوٗ۔ مۄنٛگتہٕ حظ، سُہ اوس مۄنٛگتہٕ حضرتن۔ واقعہ آسہِ تۄہہِ بوٗزمُت، یِہنٛدِس گرس ترٛایو ڈاکو ڈاکہٕ۔ ٲسۍ نا ڈاکوٗ کران لوٗٹ مار؟ کٔشیٖرِ منٛز تہِ ٲسۍ آسان ڈاکوٗ، ژوٗر حظ، یِوان ٲسۍ تِم ژوٗر کرنہِ۔ یِمن سانٮ۪ن پرٛانٮ۪ن تہٕ اَسہِ نوجوانن تہِ چھُ معلوٗم، بچن چھُنہٕ معلوٗم کینٛہہ۔ ییٚلہِ یِہن برونٛٹھ ژوٗر کرنہِ، تِم ٲسۍ پلو نِوان، ترٛام بانہٕ نِوان، توٚمُل نِوان، کُشو منٛز دانہِ ٲسۍ کڑان، یِہوٚے ژوٗر ٲس گژھان۔ مہرِنۍ یی ہا کُنہِ گرس، ٲسۍ ٹرنکا ونکا تھاوان تٔمِس صاف، یِمٕے ژوٗر آسہٕ گژھان۔ تہٕ وۄنۍ چھُ بہرحال پروفیشنل ژوٗر، زمانن کٔر ترقی، ژوٗرو تہِ کٔر، وۄنۍ چھُ ہیکر آسان بِہِتھ حظ، ہیکر۔ حٲج صٲب، آز ووتُے کیٛاہ تام نمبر اَتھ میسیج منٛز، تَلہٕ حظ یہِ وَنہِ أکِم حرف جوڑا یوٗرۍ۔ سُہ چھُ دَپان، ٹھٔہرِو گوٚبرو، کینٛہہ پَرواے چھُنہٕ۔ سَمجھ آو، پٔہر کھنٛڈ گوٚو، باپ چھُ دَپان أمِس، تَلہٕ یَتھ آے کیٛاہ تام میسیج اَتہِ نظرا۔ حٲج صٲب، ژےٚ چھُے اٮ۪کاوُنٛٹٕے کوٚرمُت خٲلی، ژےٚ کَتہِ کٔڑِتھ تِم پونٛسہٕ؟ نہ حظ، پونٛسہٕ نے کٔڑِم کینٛہہ۔ تیٚلہِ کیٛاہ معاملہٕ گوٚو؟ کمو تام کَریو فون، دوٚپُکھ، نمبر جوڑا وَن اَتہِ۔ سَمجھ آوا؟ تہٕ یِہوٚے مہذب ژوٗر چھِ آز۔ سٲری چھِ بہرحال مہذب بَنیمٕتۍ۔ وۄنۍ چھُ ژوٗر تہِ، برونٛٹھ ٲسۍ یِوان بہرحال راتھ کیُتھ، ٲسۍ نا یِوان آز۔ تہٕ مےٚ اوس والد صٲب وَنان، أکِس صاحبَس ٲس کُٹھ، تٔمِس کوٚر ژوٗرو تَتھ تٔلۍ کِنۍ زوٚد تہٕ تھٲیَس ٹھیلہٕ لٲگِتھ تہٕ تھوٚو خٲلی کٔرِتھ حظ۔ سُہ گوٚو بِچور پَتہٕ دانہِ کَڑنہِ تور، قُلُف مُژرووُن، تَتہِ چھُ۔ تہٕ یِمَے ژوٗر آسہٕ گژھان برونٛٹھ۔ بہرحال، مگر یِم ٲسۍ یِم ژوٗر کران أتھۍ مالَس ژوٗر حظ۔ بانہٕ نیہن، پَلو نیہن، بِستر، یِم ٲسۍ نا یِمَے چیٖز نیہن ژوٗرِ، گُپن ٲسۍ نِوان۔ مگر عربٕکۍ ژوٗر ٲسۍ نہٕ تِم ٲسۍ، مےٚ کوٚر عرض، اوہو، تیُتھ مِزاج اوس نہٕ شاید دُنیاہَس منٛز کٲنٛسہِ بِگڑیومُت، یُتھ عربہٕ والٮ۪ن اوس بِگڑیومُت۔ أتھۍ قومَس منٛز اوٚن حضرت تشریٖف۔ اَوَے ٲسۍ پروردگارن انبیاء کرامن جب رچھناونٲمٕتۍ حظ۔ وجہ کیٛاہ؟ یِمن چھُ اکھ چِڑیل، اکھ بدمزاج قوم سنبھالُن۔ ٲسۍ نا انبیاء کرامو، مسلمس، بخاری منٛز تہِ روایت، کٕہٕنۍ نبی چھُنہٕ گُزریومُت دُنیاہَس منٛز ییٚمۍ نہٕ جب چھِ رٔچھمٕتۍ۔ تَمہِ سۭتۍ کیٛاہ چھُ؟ تِم چھِ، اکھ چھُ یور ژلان، اکھ ژھاوُل، اکھ چھُ آسان کُلِس کھوٚتمُت، بیٛاکھ چھُ پَچھِس آسان کھوٚتمُت۔ اَمہِ سۭتۍ چھِ انبیاء کرامن مزاجس منٛز نرمی یِوان۔ بہرحال، تہٕ تِم ٲسۍ نہٕ خٲلی بانہٕ ژوٗر تہٕ دانہِ ژوٗرٕے یوت کران کینٛہہ۔ أتھۍ خاندانس، زید ابن حارثہ سٕنٛدِس خاندانس ترٛووُکھ ڈاکہٕ، ماجہِ نیوٗ کھۄنہِ منٛز یہِ اولادٕے تُلِتھ۔ یعنی اولاد تہِ ٲسۍ نِوان، تِم ٲسۍ نہٕ اولادن تہِ بخشان۔ نیوٗکھ، کُنُکھ مکہ شریف کِس بازرس منٛز بطور غلام یہِ۔ کٕنِتھ نیوٗکھ حظ۔ پریشان گٔے۔ گژھِ نہ۔ مال نِیَن کٲنٛسہِ دۄن دۄہن، غم روزٮ۪س، مگر ییٚمِس اولاد نیوٗکھ، تٔمِس کَتہِ ژَلہِ دَگ؟ ژھانٛڈان چھِ تِم علاقہٕ پَتہٕ علاقہٕ۔ ہے، کَتھ، یہِ اوس نہٕ سوشل میٖڈیا اوس نہٕ کینٛہہ، مِسِنٛگ رِپورٹ لگایہِ ہن، ہے، کیٛاہ حظ چھُ یہِ اولاد، أمِس چھو اِمیج یہِ کیٛاہ، تہٕ اگر وٕچھِو کُنہِ جایہِ تہٕ فون نمبر چھُ یہِ کیٛاہ تہٕ فون کٔرۍزیو۔ اوسُے نہٕ یہِ سسٹمٕے، اس لیے ٲسۍ تِم بِچٲرۍ گام پَتہٕ گام، علاقہٕ پَتہٕ علاقہٕ ژھانٛڈان، کُنہِ میلیو نہٕ۔ یوٚتُے اطلاع ٲس واتان، توٚتُے ٲسۍ واتان۔ کٔمۍ تام ووٚنُکھ فلٲنی جایہِ چھِ۔ یہِ ہیٚتیٛاو مکہ کِس بازرس منٛز مٔلۍ حکیم بن حزامن۔ تِمن اوس رشتہٕ دٲری حضرت خدیجۃ الکبریٰ رضی اللہ عنہا سۭتۍ۔ تِمو تُل دِتُکھ تٔمسٕے، یہِ گوٚو میانہِ طرفہٕ تۄہہِ۔ تِمن ٲس نہٕ پتہ کہِ غلام آو کٕننہٕ۔ رٹ سا، یہِ گوٚو ہدیہِ۔ تِمن سپدیو حضرتس سۭتۍ نکاح۔ حضرت خدیجہ چھِ سٲنِس حبیبس دِوان أمِس۔ چھُ حضرتن خدمت کران یہِ۔ معصومٕے اوس۔ تِم آیہِ، کٔمۍ تام ووٚنُکھ، ہے، فلٲنی جایہِ چھُ، آیہِ بِچٲرۍ۔ کوٗتاہ کال گوٚو، ؤری گٔیا، 2 ؤری گٔیا، 3 ؤری گٔیا، 4 ؤری گٔیا، آیہِ۔ یُتھُے اور ژاے، حضرتن چھَنہٕ رسالت وٕنہِ میلیمٕژ۔ عرض کوٚرُکھ، سُہ حظ، اَسہِ حظ نِیاو کٔمۍ تامَتھ ڈاکوَن نیٚچوٗ ژوٗرِ۔ تٔمِس اوس زید ناو۔ اَسہِ حظ بوٗز سُہ چھُ ییٚتی تُہٕنٛدسٕے گَرَس منٛز۔ أسۍ نہ حظ چھُ وَنان کینٛہہ، تُہۍ کۭتِس ہیوٚتوٕ سُہ مٔلۍ۔ یُس قۭمَتھ تُہۍ لگٲیِو، سُہ قۭمَتھ ادا کرنہٕ خٲطرٕ چھِ تیار۔ مول آو، بیٚیہِ آو بٕڈِ بب۔ یِمن ما اوس غۄلام ہیوٚن مٔلۍ؟ ہے، یہِ حظ چھُ درٛوگ، یوٗتاہ کَتہِ لَگہِ؟ تِمن اوس اولاد رَٹُن۔ تِمن کیٛازِ پیٚیہِ ہے نہٕ پٔنٛڈ پیٖرن تہِ کٕنٕنۍ؟ اس لیے کوٚرُکھ یورے عرض، یہِ تُہۍ مٔنٛگِو تہِ، أسۍ چھِنہٕ مُطالبہٕ کران کینٛہہ تُہۍ کۭتِس ہیوٚتوٕ۔ سون حبیٖب چھُکھ فرماوان، اگر یہِ تُہُنٛد بیٹا تیار گژھِ یِنہٕ خٲطرٕ تۄہہِ سۭتۍ، پونٛسہٕ نہٕ کینٛہہ، مُفتٕے کرون یہِ حوالہٕ، مُفتٕے۔ ہا، اگر نہٕ یِیہِ، زبردستی ہیٚکِوس نہٕ کٔرِتھ، فٲصلہٕ ترٛاوو تٔمۍ سٕے پٮ۪ٹھ، یہِ سُہ وَنہِ تی کرو۔ آو حضرت زید بُلاونہٕ۔ سون حبیٖب چھُس فرماوان، یِم زانہِ ہیٚکھ زید؟ عرض کوٚرُن، اہن حظ، یہِ گوٚو والد صٲب تہٕ یہِ گوٚو بٕڈِ بب۔ تِم تہِ گٔے خۄش کہِ مُفتٕے میلیو بیٹا۔ کتہِ کرِ انکار یِنس؟ یہِ چھُ انسانس عقلٕے ونان، سُہ کتہِ مانہِ نہٕ یُن؟ سٲنۍ حبیٖبن فرموو، زید، یِم آے ژےٚ نِنہٕ خٲطرٕ۔ اگر ژٕ گژھکھ، اسہِ ووٚن چانٮ۪ن والدینن مُفتٕے کرہوتھ واپس، پونٛسہٕ رٹوکھ نہٕ کینٛہہ۔ اگر بیٚہکھ، زبردستی ہیٚکہِ نہٕ نِتھ کینٛہہ۔ وَن سا بیٹا، کیٛاہ چھُ کرُن؟ یہِ اوس نا غۄلام حضرتن وۄنۍ۔ عرض کوٚرُن، بہٕ نہ حظ گژھٕ گرٕ کینٛہہ، بہٕ حظ روزٕ ییٚتی ییٚتہِ گرس منٛز۔ مول گوٚو حٲران، دوٚپنس، زید، گرِ چھے موج اوٚش ہاران، بیٹا پلو لاگہوے نٔے، کنگے والہوے، فلٲنی تماش تہٕ فلٲنی چیٖز دِمہوے، گرٕ پکتو بیٹا، ییٚتہِ کیٛاہ کرکھ وۄپر گرس منٛز غلٲمی تہٕ زندگی گُزٲرِتھ؟ یہِ زید چھُ پننِس مٲلِس ونان حارثس، ابوٗ، چانہِ کھۄتہٕ بڑٕ کر والد میلیو؟ پننہِ امی کھۄتہٕ بڑٕ کر امی میلے؟ پننہِ گرٕ کھۄتہٕ بڑٕ کر گرٕ میلیو؟ مےٚ چھُ غلٲمیتٕے پسند، یہِ گرٕ ترٛاوہن نہٕ کینٛہہ، یہِ محمد صلی اللہ علیہ وسلم ترٛاوہن نہٕ کینٛہہ۔ یُتھُے أمۍ یِم محبتٕکۍ الفاظ بیان کٔرۍ، سٲنِس نبی سُنٛد دِل آو بٔرِتھ، جوش آو دِلِ اقدسس۔ حضرت چھِ أمِس تھپھ ترٛاوان، کعبۃ اللہس منٛز واتنٲیِکھ۔ تتہِ کوٚر اعلان حضرتو، یہِ نا گوٚو نہٕ أزکہِ بعد زید ابن حارث کینٛہہ، أزکہِ پٮ۪ٹھ گوٚو زید ابن محمد یہِ صلی اللہ علیہ وسلم۔ أزکہِ بعد مےٚ اپنوو یہِ، یہِ ونو منٛگتہٕ روٚٹُکھ وۄنۍ۔ حضرتن ہُنٛد ما اوس یہِ؟ دوٚپُکھ، یہِ گوٚو أزکہِ پٮ۪ٹھ زید محمد، یہِ گوٚو محمد کا بیٹا۔ اس لیے کہِ تٔمۍ ییٚلہِ یُتھ اورٕ سلوٗک کوٚر، سٲنۍ حبیٖبن فرموو، اپناونہٕ ورٲے ترٛاوہون نہٕ کینٛہہ۔ تہٕ بہرحال روٚٹُکھ منٛگتہٕ۔ منٛگتہٕ اَنُن چھُ جٲیِز، چھِنہ دَپان، ہے، جٲیِز چھا حظ کِنہٕ ناجٲیِز چھُ؟ منٛگتہٕ اَنُن جٲیِز، البتہ کینٛژن اموٗرن ہُنٛد چھُ پٮ۪وان خیال تھاوُن۔ گۄڈٕنیُک چیٖز، منٛگتہٕ اگر اَنو، نسب نام ہٮ۪کوس نہٕ تبدیٖل کٔرِتھ کینٛہہ۔ سانہِ کٔشیٖرِ منٛز کیٛاہ، پوٗرٕ دُنیاہَس منٛز منٛگتہٕ رَٹہِ کانٛہہ کٲنٛسہِ، لیکھان چھُس پَنُن ناو، سمجھا، بطورِ ولدیت، حرام تہٕ ناجٲیِز، بلکہِ اَتھ پٮ۪ٹھ چھِ لعنتٕچ وعیٖد گٔمٕژ نٲزِل۔ سمجھ آو تۄہہِ؟ اس لیے ہٮ۪کو نہٕ منٛگتس ناو تبدیٖل کٔرِتھ، ییٚمۍ سُنٛد چھُ تٔمۍ سُنٛدُے ناو تھاووس۔ نہ چھُ اَسہِ مِزاج، پتہٕ کۭژاہ، اَتھ پٮ۪ٹھ چھُ بہرحال واریاہ مسٲیِل۔ مےٚ کوٚر شاید 1.5 ؤری کِنہٕ 2 ؤری برونٛٹھ أکۍ خاتوٗنہِ فون سرینگر پٮ۪ٹھ۔ دوٚپُن، بیٹا، بُڈٕ موج ٲس بِچٲر، ودان ودان ووٚنُن، اَسہِ اوس بچپنس منٛز، یہِ حظ یہِ، برونٛٹھ اوٚنمُت ہسپتال منٛز اکھ بچہِ منٛگتہٕ، اَسہِ اوس نہٕ بٲژن دۄن کِہیٖنۍ تہِ، مالدار ٲسۍ، اوٚن، پرنوو، لیکھنوو، پرورش کٔرٕس، یہِ نالایق گوٚو بوٚڑ۔ یہِ چھِ سۄ موج بِچٲر وَنان مےٚ۔ اَسہِ دوٚپ، یہِ لَگہِ اَسہِ بُجرَس بکار۔ دوٚپُن، أمۍ نی أسۍ پریشان کٔرِتھ، ستٲیِن واریاہ زیادٕ۔ نانگٔٹۍ لٲجِن، دوٚپُن، 11 لَچھَن أنِس گٲڑۍ۔ دوٚپُن، کران کیٛاہ چھُ یہِ بدبخت؟ یہِ ووٚن تٔمۍ، صُبحن نیران، آسان کۭژن لڑکِیَن ساران اورٕ یورٕ، أکِس ترٛاوان چھُنہ یہِ تماشا، دربٕدٔری۔ دوٚپُن، اورٕ چھُ یِوان پٲزار والنہٕ اَسہِ بٔڑ بٲژَن دۄن۔ دوٚپُن، أمِس ووٚن صاف مےٚ، مٲلۍ تہِ ووٚنُس صاف، ژٕ چھُکھ نہٕ سون، اَسہِ چھُکھ ژٕ اوٚنمُت ہسپتال منٛز۔ خۄداے سُنٛد سوال چھُے، اَسہِ پرنووُکھ تہِ لیکھنووُکھ تہِ، یوٚتام واتنووُکھ۔ یہِ گاڑِ أنی، یہِ تہِ گٔیی ژےٚ، ژٕ تُل تھپھ، ژٕ ژَل سانہِ گرِ۔ أسۍ چھِ زٕے بٲژ ٹھیٖک، کیٛازِ ٹینشن چھُنہٕ اَسہِ۔ أسۍ کرو کھکھرِ کھکھرِ، مگر کٲنٛسہِ ہُنٛد پٲزار رٹو نہٕ۔ ژٕ چھُکھ یِوان تہٕ پٲزار اَسہِ والان، ستاوان، اَسہِ دوٚپ بکار لگہِ اَسہِ کُنُے، اکھ زٕے ٲسۍ بکار، ژٕ ژل۔ تہٕ مےٚ اوس اَتھ پتہٕ کیٛاہ، وۄنۍ کیٛاہ مس کٔڑِن، نیٖرِن، کٔڑِہُن۔ دوٚپُن، سُہ چھُ اَسہِ وَنان، ٹھیٖک چھُ، بہٕ نیرٕ، ؤنِو بہٕ کٔمۍ سُنٛد چھُس؟ مےٚ ؤنِو۔ مےٚ اوس اَدٕ، تۄہہِ چھُو نا پتہ کہِ؟ دوٚپُن، اَسہِ حظ چھُ ہسپتال منٛز آمُت، تَتہِ دِژاو کٔمۍ تام، چھِنہ تِم آسان تَتہِ تِم دایہِ، تِم چپڑ اَسہِ باے۔ دوٚپُن، کٔمۍ تام دیُت تُلُن تہٕ کوٚرُن حوالہٕ۔ اَسہِ چھَنہٕ پتہ کہِ یہِ کٔمۍ سُنٛد چھُ تہٕ کُہُنٛد چھُ۔ دوٚپُن، اَسہِ چھَنہٕ پَیی، أسۍ چھِ خاموش گژھان، ییٚلہِ یہِ وَنان چھُ، اَسہِ ؤنۍتو، مےٚ ؤنۍتو بہٕ کُم، بہٕ گژھٕ ہا تہٕ مےٚ ؤنِو بہٕ کُہُنٛد چھُس، کوٚت گژھٕ، مےٚ چھَنہٕ پَیی مےٚ کُس مول۔ یہِ چھِنہ پریشٲنی؟ اگر أمِس نسب نام معلوٗم آسہِ، آز چھِ آمتن کَتہِ یِوان اَننہٕ؟ ہسپتال منٛز، اور بیٚیہِ چھُ أمِس یِوان وَننہٕ کہِ ہے، اَسہِ ؤنۍ زِ نہٕ کینٛہہ، یہِ کُہُنٛد چھُ، نہ ؤنۍ زِ تِمنٕے یہِ کٔمۍ روٚٹ، تاکہِ أمِس گٔژھ نہٕ واپسی ہٕنٛز وَتھ تہِ روزٕنۍ معلوٗم کینٛہہ۔ شریعت چھَنہٕ خامخواہ یِم احکام بیان کران کینٛہہ۔ یہِ ووٚن أکۍ ماجہِ، یِتھ کیس چھِ خبر کۭتیاہ، چھِنہ؟ اس لیے چھُ نسب نام تبدیل کرُن حرام تہٕ ناجٲیز۔ دوٚیِم چیٖز، اولاد لڑکہٕ اوٚنا یا لڑکی أنیا، اگر بچی أنۍ، بالغ گٔے، تٔمِس ووٚن کورِ، مےٚ نِش چھُے لگے پردٕ کرُن۔ عرفن ونکھ ژٕ مےٚ ابوٗ تہٕ سمجھاوکھ ڈیڈی تہٕ پاپا، مگر بہٕ نہ آسے حقیٖقی مول، مےٚ نِش چھُے پردٕ کرُن۔ لڑکہٕ اوٚنُن، گرٕ واجنہِ ونہِ یا کورِ آسٮ۪س، تِمن ونہِ، أمِس چھُ پردٕ کرُن لٲزِم۔ ٹھیٖک، برادر ہیٚکِو أمِس ؤنِتھ، مگر حقیٖقی چھُنہٕ کینٛہہ یہِ۔ سمجھ چھا حظ یِوان؟ ترٛیٚیِم چیٖز، وارث ہیٚکہِ نہٕ یہِ ہرگِز بٔنِتھ کینٛہہ، یہِ ہیٚکہِ نہٕ بٔنِتھٕے۔ سٕژنہِ ہُنٛد وٲرِث ہیٚکہِ نہٕ بٔنِتھ۔ ہاں، ہِبا اگر کرٮ۪س یہِ اَنَن وول پننہِ زندگی منٛز یہِ کینٛہہ، تَمیُک مالِک بَنہِ، مگر وارث ہیٚکہِ نہٕ بٔنِتھ۔ ییٚتہِ چھِ سٲرٕے تباہی، ناو تہِ یِوان تبدیٖل کرنہٕ، احکامِ پردٕ تہِ یِوان پامال کرنہٕ، اور بیٚیہِ چھُ یہِ وٲرِث، ییٚلہِ ناو بَنیوس تہٕ یہِ چھُ خۄد پانے پتہٕ وٲرِث بَنان۔ یہِ چھا بغاوت کِنہٕ یہِ چھِ فرمانبردٲری؟ یہِ چھُ سراسر بغاوت، خۄداے سٕنٛدِس دیٖنس سۭتۍ بغاوت، خۄداے سٕنٛدٮ۪ن احکامس سۭتۍ بغاوت۔ تہٕ یہِ کوٗتاہ بوٚڑ بار جُرم چھُ، منع اوس نہٕ کینٛہہ۔ تہٕ بہرحال اپنوو حضرتو یہِ۔ کُس اپنووُکھ؟ حضرت زید ابن حارث رضی اللہ عنہ۔ أمِس آو وننہٕ وۄنۍ زید ابن محمد۔ وۄنۍ چھِ حضرت یِمن پرورش کران، خۄد اوٚتام تہِ ٲسۍ پرورش کران۔ یُتھُے أمِس نکاحٕچ عمر وٲژ، نکاح کُس کرٮ۪س؟ حضرت یہِ کرِ نا نکاح۔ حضرتن ٲس قبیلس منٛز اکھ خاتوٗن، رشتہٕ دار خاتوٗن ٲس، تٔمِس اوس ناو زینب بنت جحش رضی اللہ تعالیٰ عنہا۔ تِمنٕے گٔے کورِ مانگنہِ، یہِ کوٗر دیٖتوہن، أمِس کرا بہٕ پننِس نیٚچوِس سۭتۍ۔ بہرحال تِمو مانیو نہٕ کینٛہہ، گوٚو قرآن نٲزِل تہٕ دِژ تِمو پنٕنۍ بیٹی حضرت زیدس رضی اللہ عنہس۔ نکاح سپدیو، چھِ یِم بٲژ، مگر یہِ روٗد نہٕ سازگار یِمن پانہٕ ؤنۍ کینٛہہ۔ ان بن گٔے، لڑایہِ گٔے۔ یہِ وَنو کاشوٕترِ ٹوٗرۍ ٲسۍ وسان اَتہِ۔ حضرت زیدس باسیو کہِ یہِ چھُنہٕ رِشتہٕ پکن وول، گوٚو حضرتن نِش۔ مگر یاد تھٲیزیو، کورِ مانگنہِ کٕم گٔے؟ رسول اکرم صلی اللہ علیہ وسلم۔ کیازِ گٔے؟ ییٚلہِ أمِس بچی زانہِ ہن، تیٚلی گٔے نا۔ یہِ ٲس رشتہٕ دار باے، یہِ ٲسٕکھ وٕچھمٕژ تہِ، أمۍ سٕنٛدۍ اخلاق، أمۍ سٕنٛدۍ صفات، أمۍ سُنٛد تقویٰ، أمۍ سٕنٛز طہارت۔ حضرت زیدس گوٚو نہٕ، یہِ چھُ بہرحال، یہِ چھُنہٕ ضروٗری کینٛہہ نِبہِ سارنٕے، واریاہن رشتن چھُنہٕ پانہٕ ؤنۍ نِبان کینٛہہ۔ ییٚلہِ لڑٲے ٲس گژھان، حضرت زید اوس عرض کران، حضرت، سازگار روٗد نہٕ اَسہِ کینٛہہ۔ اگر تُہۍ مےٚ اجازت دِیِو، بہٕ دِمہٕ طلاق أمِس۔ سون حبیب اوس فرمان، صبر کر۔ بیٚیہِ ٲس کُنہِ ساتہٕ لڑٲیا گژھان، عرض اوس کران، حضرت، اجازت تُہۍ دِیِو، بہٕ گژھٕ ہا دوٗرٕے اَمہِ نِکاح، یعنی طلاق دِمہٕ ہا أمِس خاتوٗنہِ بہٕ۔ سون حبیب چھُس فرمان، صبر کر، صبر کر۔ اَکہِ دۄہ گٔے لڑٲے، حضرت زید رضی اللہ عنہس روٗد نہٕ آب تاب کینٛہہ، تٔمۍ تُل تہٕ دیُتُن طلاق حضرت زینب رضی اللہ عنہس۔ گوٚو نا رشتے ختم؟ یُتھُے رشتہٕ ختم گوٚو، عدت گُزرے، رۄبن فرمو، میانہِ حبیب، وۄنۍ کر أمۍ سٕے خاتوٗن سۭتۍ از خۄد تُہۍ ژٕ نکاح۔ کٔمِس سۭتۍ؟ أمۍ سٕے خاتوٗن سۭتۍ چھُ نکاح کرُن۔ وجہ کیٛاہ؟ دُنیاہَس منٛز از تہِ چھُ رسم، تَمہِ دۄہ تہِ اوس یہِ رسم کہِ مۄنٛگتہٕ نیٚچوٗ گوٚو حقیٖقی نیٚچوٗ، تٔمۍ سٕنٛز گرٕ واجِنۍ گٔے حقیٖقی نۄش۔ حقیٖقی نۄشہِ ہٕنٛدۍ احکام چھِ الگ اور نۄشہِ ہٕنٛدۍ احکام چھِ۔ یہِ ٲس رسم، یہِ ہسا گوٚو حقیٖقی بیٹا، أمۍ سٕنٛز گرٕ واجِنۍ گٔے حقیٖقی نۄش۔ یِم رسوٗم ٲسۍ نا مِٹاوٕنۍ دُنیاہَس منٛز پروردگارَس، مِٹاونہِ کٕم سوٗزِکھ؟ رسول پاک صلی اللہ علیہ وسلم، اَدٕ تِمنٕے ٲسۍ نا رسوٗم مِٹاوٕنۍ، اس لیے آو حُکُم کرنہٕ، کر حض أمِس سۭتۍ نکاح حضرت۔ حضرت چھُ تھوڑا توقف کٔرِتھ، رُکِتھ، اس لیے کہ حضرتن چھُ معلوٗم، اگر مےٚ نکاح کوٚر، بس یپٲرۍ گژھِ اکھ طوٗفان بدتمیٖزی اَسہِ خلاف کھڑا۔ غٲر کرن سٲنِس ذاتس حملہٕ۔ تِم ٲسۍ یوٗ خامخواہ حملہٕ کران۔ تِم ٲسۍ ونان شاعر چھُ، مجنوٗن چھُ، نعوذ باللہ من ذالک، کاذب چھُ، کاہن چھُ، فلٲنی فلٲنی چیٖز چھِ یِمن۔ اتھ پٮ۪ٹھ ٲس نہٕ تِمن کانٛہہ دٔلیٖلٕے، مگر تِم ٲسۍ تیٚلہِ تہِ تہمت لگاوان، یوٗ حض چھُ، یوٗ حض چھُ۔ تہٕ وۄنۍ ییٚلہِ تِمن اکھ سوراخ میلہِ، تِم کیٛاہ کرِہن؟ اتھ تِم کرِہن نا سٲنِس حبیٖبس خلاف شور کھڑا، اکھ طوٗفان بدتمیٖزی کھڑا۔ تہٕ حضرت ٲسۍ رُکِتھ۔ اللہ تعالیٰ ہن کوٚر قرآن نٲزِل، میانہِ حبیٖب، فلما قضى زيد منها وطرا زوجناكها، ییٚمہِ ساتہٕ فارغ کٔر حضرت زیدن حضرت زینب، اسہِ حض نیوٗ چون نکاح وۄنۍ حضرت زینبس سۭتۍ پٔرِتھ۔ وۄنۍ چھُنہٕ تۄہہِ نکاح پرُن، اسہِ پوٚروٕ آسمان پٮ۪ٹھ تُہُنٛد نکاح۔ اوے ٲس حضرت زینب بنت جحش تمام ازواجن پٮ۪ٹھ فخر سان فرماوان، اے نبی سٕنٛدیو دیٖگر ازواجو، تُہُنٛد نکاح زٔمیٖنس پٮ۪ٹھ، میون نکاح ییٚلہِ حضرتن سۭتۍ گوٚو زٔمیٖنس پٮ۪ٹھ نہٕ کینٛہہ، آسمانن پٮ۪ٹھ گوٚو نکاح۔ کرِ ہا نا فخر، یہِ ما اوس لۄکُٹ چیٖز۔ تہٕ بہرحال نکاح سپدیو یِمن سۭتۍ۔ ہُمو کوٚر اکھ طوٗفان کھڑا، یُس توقع حضرتن ٲس کہِ تِم کرن سٲنِس ذاتس پریشان، کوٚر تِمو اکھ طوٗفان کھڑا۔ اسہِ ونیاو گۄڈٕنیتھٕے یہِ نظام چھُ گڑبڑ، نعوذ باللہ من ذالک۔ وٕچھان چھِوا، محمد صلی اللہ علیہ وسلمو کوٚر پننہِ حقیٖقی نۄشہِ سۭتۍ، یعنی پننہِ بیٹی سۭتۍ کوٚرُکھ نکاح، اس لیے کہ نۄش چھِ آسان بمنزلِ بیٹی۔ أمے کوٚر پننہِ بیٹی، تُل تِمو شور اکھ، قرآن گوٚو نٲزِل، ما كان محمد أبا أحد من رجالكم ولكن رسول الله وخاتم النبيين۔ چھُنہٕ محمد صلی اللہ علیہ وسلم کٲنٛسہِ بالغ مردٕ سُنٛد والد محترم کینٛہہ۔ نرینہ اولاد ٲسۍ، قاسم اوس، طاہر اوس، ابراہیم اوس، یا بعض دپان عبداللہ تہِ اوس اولاد، بعض دپان عبداللہ تہٕ قاسم اوس اکوے۔ سمجھ چھا یِوان؟ یِم ٲسۍ اولاد نرینہ حضرتن، مگر بلوغتس ووت نہٕ کٕہٕنۍ یِمو منٛز۔ یِم گٔے پروردگارس بالغ گژھنہٕ برونٛٹھٕے ٹٲٹھۍ۔ قرآنِ پاکن کٔر نفی، بالغ مردٕ سُنٛد والد چھُنہٕ سون حبیب کٲنٛسے۔ امیُک معنی گوٚو، زید اوس حضرتن اولاد، مگر اور حقیقی نہٕ کینٛہہ۔ پتہٕ آو بیٚیہِ وننہٕ، یہِ نہ حض گوٚو زید بن محمد کینٛہہ، یہِ حض گوٚو زید ابن حارث۔ نسب نامہ بیٚیہِ تِمن بدلاونہٕ۔ سمجھ چھا تۄہہِ میٲنۍ کتھ یِوان؟ اتٮ۪ن چھِ غٲر سانٮ۪ن نوجوانن بِچارٮ۪ن یژھان دیٖنس نِش دوٗر کرٕنۍ، حضرتن ہٕنٛز ذات نِش دوٗر کرٕنۍ۔ ہے، وٕچھان چھُوا، نعوذ باللہ من ذالک، ییٚمِس نبیَس تُہۍ مانان، سُہ کوٗت شہوت پرست، نعوذ باللہ، نعوذ باللہ تہٕ نعوذ باللہ۔ ہے، کیازِ؟ تُہۍ چھُوا وٕچھان، پننِس نیٚچی سٕنٛدِ نۄشہِ سۭتۍ گوٚو مبتلا، نعوذ باللہ۔ پتہٕ چھِ تِم اکھ کہانی گڑان، تِم زندیق تہٕ تِم بے دیٖن۔ کیٛاہ کہانی گڑان؟ تۄہہِ چھُوا معلوٗم، اَکہِ دۄہ ٲس حضرت زینب گرِ ڈۄن پھش دِوان۔ حضرت ژاے تور، تِمن پیٚیہِ تِمن کُن نگاہ، تِہُنٛد حُسن آوُکھ پسنٛد، زید کوٚرُکھ مجبوٗر طلاق دِنہٕ خٲطرٕ۔ یہِ کیٛاہ چھُ؟ ذالک بہتان عظیم۔ یہِ چھُ بوٚڑ بار افترا تہٕ بہتان حضرت رسول اکرم۔ مےٚ کوٚر اوے تفصیلی واقعہ بیان۔ أمِس ٲسۍ زانان حضرت، یہِ ٲس رشتہٕ دار باے، یِمن گٔے خۄد کورِ مانٛگنہِ۔ حضرت زید اوس طلاق یژھان دیُن، سون نبی اوس رُکاوان۔ البتہ یہِ اوس اکھ نظام پروردگارس، تٔمِس اوس اکھ رسم تہٕ اکھ بُرٲیی یِم دُنیا منٛز ختم کرٕنۍ۔ اوے آو حضرتن یِمن سۭتۍ نکاح کرنہٕ، اور نکاح تہِ پوٚر پروردگارن آسمانن پٮ۪ٹھ۔ وۄنۍ کیٛاہ چھُ؟ ہُہ چھُ سورُے بہتان سٲنِس حبیبس خلاف، تاکہ نوجوان گژھِ کُن پٲٹھۍ بدگُمان گژھُن۔ یُس روشن، یُس مقدس تہٕ مطہر زندگی سٲنِس نبیَس چھِ، کُل کائناتس منٛز ہیٚکہِ نہٕ اتھ زندگی کانٛہہ دُنیہُک طاقت مقابلہٕ کٔرِتھ کینٛہہ۔ اگر سارے دُنیہٕچ زندگی رلاوہوکھ، اتھ زندگی ہیٚکن نہٕ مقابلہٕ کٔرِتھ کِہیٖنۍ۔ مگر بہرحال تِم چھِ یژھنٕے مُسلمان کُنہِ پٲٹھۍ دیٖن نِش دوٗر گژھُن۔ بہرحال سپدیو طلاق حضرت زینبس رضی اللہ عنہا۔ أمِس صاحبس گوٚو پتہٕ نکاح اُمِ ایمنس سۭتۍ۔ سۄ ٲس حبشی خاتوٗن۔ اور اَسہِ چھُ معلوٗم حبشی کٮ۪ن چھُنہٕ زیادٕ حسن و جمال، تِم چھِ بلکہِ کرٛہِنۍ آسان۔ یُتھُے نکاح سپدیو، اولاد زاو، تٔمِس تھووُکھ ناو اُسامہ، ییٚمِس متعلق بہٕ عرض اوسُس کران۔ سُہ تہِ اوس نہٕ حسیٖن و جمیٖل کینٛہہ، سُہ اوس ماجہِ ہیوٗ۔ تہٕ بہرحال، أمِس سۭتۍ ٲسۍ بے انتہا محبت کران۔ یوٗ وَنو، یہِ اوس اورٕ پوتا حضرتن۔ اوس نا؟ زید گٔیاو اورٕ نیٚچوٗ رضی اللہ عنہ، اُسامہ اوس تٔمۍ سُنٛد نیٚچوٗ، یہِ کیٛاہ واتہِ وۄنۍ؟ أمِس سۭتۍ کوٗتاہ محبت آسن کران۔ اگر انداز آسہِ کرُن، ییٚمہِ ساتہٕ فتح مکہ خٲطرٕ حضرت آیہِ مکہ شریف، تَمہِ ساتہٕ یُس صحابہٕ صٲب سوارِ پٮ۪ٹھ اوس حضرتن سۭتۍ، سُہ اوس یِہوٚے اسامہ ابن زید۔ باقٕے صحابہٕ ٲسۍ رشک کران اتھ چیٖزس پٮ۪ٹھ حض کہِ اسامہس میلیو یہِ مرتبہٕ، سٲنِس حبیبس سۭتۍ چھُ سوارِ پٮ۪ٹھ۔ ییٚمہِ ساتہٕ کعبۃ اللہس اندر ژایہِ فتح مکہ وِزِ، تَمہِ ساتہٕ اوس اکھ بلال حبشی، بیٚیہِ اوس یِہوٚے بن زید سۭتۍ۔ امیُک معنی کیٛاہ گوٚو؟ أمِس سۭتۍ ٲسۍ بے انتہا، اوے دوٚپ صحابہٕ صٲبو، سُفٲرِش اگر گژھِ قبوٗل، أمۍ سٕنٛزٕے گژھِ۔ گٔے حضرت اسامہ ابن زید رضی اللہ عنہ۔ بیٚیہِ روایت یاد تۄہہِ یُس مےٚ عرض کرے، کیٛاہ اوس سُفٲرِش کرٕنۍ؟ أمِس کٔرۍتو معاف، جُرمانہ بَرِ ہے اَتھ اللہ اللہ۔ حضرت اسامہ چھُ عرض کران، بہٕ حض سوٗزُس یِمو حضرت، أمِس حض گٔیے غلطی قبیلے مخزومی خاتوٗنہِ۔ حضرت، اگر معاف گژھٮ۪س، یہِ حض چھُ اعلیٰ خاندانٕچ خاتوٗن، یہِ حض بَرِ جُرمان، بہٕ حض آوُس یِہوٚے سُفٲرِش ہٮ۪تھ۔ حضرت اسامہ فرمان، یُتھُے مےٚ یہِ عرض کوٚر، سٲنِس نبی سُنٛد روے مُبارکُک رنٛگ بدلیو، غصہٕکۍ آثار گٔے نُمایاں۔ یہِ سراپا حسمُک روے اوس، تٔتھۍ پٮ۪ٹھ چھِ غصہٕکۍ آثار، شرارتٕکۍ آثار۔ فرمووُکھ، حضرت چھِ غصہ سان مےٚ فرماوان، اے اسامہ، پرٛٲنۍ قوم، پرٛانہِ اُمت گٔے یِتھَے پٲٹھۍ ہلاک تہٕ برباد۔ تَتہِ روٗدۍ نہٕ حُکمِ خداوندی سارنٕے خٲطرٕ یکساں تہٕ برابر کینٛہہ۔ تَتہِ ٲسۍ عمران خٲطرٕ الگ احکام، غربان خٲطرٕ الگ احکام، اعلیٰ ہن خٲطرٕ نرمی، ادنیٰ ہن خٲطرٕ گرمی۔ تَتہِ اوس بڑٮ۪ن اور مالدارن معاف یِوان کرنہٕ اور لۄکٹٮ۪ن اوس سزا یِوان دِنہٕ۔ تہٕ تَتہِ روٗد نہٕ احکامِ خداوندی سارنٕے برابر کینٛہہ۔ پتہٕ مٹٲے پروردگارن امی گۄناہ سبب تِم قوم۔ فرمووُکھ، میٲنِس اُمتس منٛز چھنہٕ یہِ اونچٲیی تہٕ نیچٲیی کینٛہہ، ییٚتہِ چھِ سارنٕے برابری۔ ییٚتہِ اعلیٰ اگر کرِ کانٛہہ غلطی، تٔمِس تہِ لگہِ سُے سزا یُس ادناس لگہِ۔ ییٚتہِ چھِنہٕ عمران کانٛہہ رعایت، نہ چھِ اعلیٰ ہن کانٛہہ رعایت۔ یِم احکامِ خداوندی چھِ سارنٕے پٮ۪ٹھ برابر۔ پتہٕ فرمووُس حضرتو، اے اسامہ، ژٕ چھُکھ قبیلے مخزوم چہِ خاتوٗن متعلق یہِ بیان کران، اگر میٲنۍ بیٹی فاطمۃ الزہرا یہِ غلطی کرِ، محمد صلی اللہ علیہ وسلم نی خود پننہِ بیٹی ہُنٛد اتھٕ ژٔٹِتھ۔ یعنی اتھ متعلق چھِنہٕ أسۍ نرمی برتن وٲلۍ۔ یِم چھِ احکامِ خداوندی، یِم ہٮ۪کو نہٕ أسۍ تبدیٖل کٔرِتھ کینٛہہ۔ ییٚتہِ لگہِ اعلیٰ ہس تہِ سُے سزا، سُے سزا ادناس تہِ۔ ییٚتہِ چھنہٕ کمی پیشی گژھان۔ سمجھ آ؟ یہِ کیٛاہ اوس؟ مےٚ کوٚر عرض کہِ دیٖنی معاملاتن منٛز ٲسۍ نہٕ مداہنتس کٲم ہٮ۪وان کینٛہہ، نرمی کٲم ہٮ۪وان کینٛہہ۔ بس وقت سپدیو، بہٕ کرٕ وۄنۍ اصل پیغام عرض۔ اسہِ آیو حُکم کرنہٕ، اے نبی سٕنٛدیو اُمتیو، لقد کان لکم فی رسول اللہ اسوۃ، اتھ نبی سٕنٛدِس نموٗنس منٛز، اتھ زندگی منٛز چھُ کٲفی نموٗنہٕ تُہنٛدِ خٲطرٕ۔ امی زندگی شب و روز اپنٲیِو، امی زندگی مطابق پنٕنۍ زندگی گُزٲرِو، امی زندگی مطابق پنُن ظاہر تہٕ باطن بنٲیِو۔ اگر کامیٲبی تہٕ فلاح چھو حاجت، ورنہ اگر اتھ زندگی خلاف ورزی کٔرِو، نبی سٕنٛز شفاعت اور میٲنۍ رحمت گژھِو نہٕ قیامتٕکۍ دۄہ نصیٖب کینٛہہ۔ تہٕ بہرحال، أسۍ چھِ سارنٕے آمٕژ یہِ اتباع لٲزم کرنہٕ، مگر ییٚمہِ ساتہٕ أسۍ پننٮ۪ن زندگین کُن نگاہ دوڑاوان، گٔیاو کہِ بہٕ ہسا اتباع نبی نِش محروم۔ مےٚ آسہِ ہا نہٕ نبی سٕنٛز اتباع نصیٖب کینٛہہ، مےٚ آسہِ ہا نہٕ نبی سٕنٛز سُنت نصیٖب کینٛہہ۔ بیٛاکھ بدنصیٖبی گٔے اتھ نموٗنس، اتھ زندگی، یِمن سُنتن اپوزِٹ پنٕنۍ زندگی گُزارٕنۍ۔ یہِ گٔے نا محرومی؟ اکھ گٔیاو کہِ مےٚ نہ حض چھُ گژھنٕے کوتاہی، سمجھ آوا؟ آسہِ ہے بِچور پننِس پانس کوسان تہٕ پننِس پانس پٮ۪ٹھ افسوس کران۔ بیٛاکھ گوٚو کہِ اتھ زندگی بالکل اپوزِٹ زندگی گُزارٕنۍ، یِمن سُنتن بالکل مخالفت کرٕنۍ۔ اکھ گوٚو چھِنہٕ مےٚ گژھان کینٛہہ، چھِنہٕ مےٚ نِش یِم سُنت ادا گژھان کینٛہہ، بیٛاکھ گوٚو بالکل اتھ خلاف زندگی گُزارٕنۍ۔ مےٚ کریاو عرض کہِ حضرت ٲسۍ دُنیٲوی معاملاتن منٛز بے انتہا نرمی برتان۔ مےٚ کٔرۍ واقعات تہِ کینٛہہ بیان، مگر دیٖنی معاملاتن منٛز ٲسۍ نہٕ حضرت رسول اکرم صلی اللہ علیہ وسلم نرمی کام ہٮ۪وان کینٛہہ، تتہِ ٲسۍ گرم جوش، متشدد نہٕ کینٛہہ، متصلب ٲسۍ رسول پاک صلی اللہ تعالیٰ علیہ وسلم۔ ییٚمہِ ساتہٕ أسۍ پننٮ۪ن زندگین محاسبہ کران چھِ، أسۍ چھِ دینی معاملاتن متعلق بالکل نرم نہٕ کینٛہہ، ٹھنڈا، البتہ دُنیٲوی امورن متعلق چھِ أسۍ گرم جوش۔ صحیح چھا حض حٲج صٲب کِنہٕ غلط چھِ؟ اگر اولاد 10 رۄپین نۄقصان کرِ، کیٛاہ چھُ گژھان؟ انسانس چھُ شرارت کھسان۔ اگر گرٕ واجِنۍ پیالہٕ پھٕٹرایہِ، انسان چھُ آپے سے باہر گژھان، بسا اوقات چھِ طلاقس پٮ۪ٹھ تہِ نوبت واتان۔ واریاہ طلاق گٔے یِمنٕے معموٗلی چیٖزن پٮ۪ٹھ۔ وجہ کیٛاہ؟ أسۍ چھِ دُنیٲوی معاملاتن منٛز واریاہ گرم۔ 1000، 200، 300 بیٹی کرِ کُنہِ دُنیٲوی معاملس نۄقصان، اَسہِ چھُنہٕ پنُن پان پننِس کنٹرولس منٛز روزان، أسۍ چھِ بالکل پننہِ کنٹرول نٮ۪بر گژھان اور أسۍ چھِ تِم کامہِ کران یِم نہٕ انسانس شوٗبہن کینٛہہ۔ صحیح چھا؟ یہِ گوٚو دُنیاہس متعلق۔ اور سون حبیب دُنیاہس متعلق نرم، بالکل نرم۔ مےٚ کوٚر عرض، ظاہر بدوین کوٚر یوٗتاہ بوٚڑ بار نۄقصان، کۭژاہ ڈانٹ ؤژھٕکھ؟ کانٛہہ ڈانٹ نہٕ، بالکل نرم ٲسۍ نبی علیہ الصلوۃ والسلام۔ اور دینی معاملاتن منٛز گرم جوش، متشدد، زبردست، بے انتہا مختلف سخت۔ اور سٲنۍ حالات، معاف کٔرۍزیو مےٚ، والدین گژھن وٕنہِ گرٕ، کۭژاہ بے دینی چھِ أتھۍ یِوان۔ نہ آسہِ گرٕ واجہِ نٮ۪ماز پٔرمٕژ، نہ آسہِ بیٹی نٮ۪ماز پٔرمٕژ، نہ آسہِ نوجوانن نٮ۪ماز پٔرمٕژ۔ برادر گٔژھِنۍ پننہِ بیٹی، بیٚنہِ، ہمشیر سٕنٛز حالت وٕچھِنۍ، لباس چھُنہٕ صحیح کینٛہہ، زندگی چھَنہٕ صحیح کینٛہہ، سمجھ آوا؟ پننہِ ماحول، پنُن علاقہٕ، پنُن گام، پنُن قبیٖل، پنُن محلہٕ، ہر چیٖزس منٛز چھِ آز بے دینی۔ سانٮ۪ن گرِکٮ۪ن ہُنٛد وۄتھ اُٹھنا بیٹھنا، تِہُنٛد لباس، تِہنٛز سونٛچ، تِہُنٛد اکھ اکھ قدم چھُ دیٖنس تہٕ شریعتس خلاف وۄتھان۔ معاف کٔرۍزیو مےٚ ذمہ دار تہٕ دیٖندار حضراتو، أسۍ دیٖندار حضرات کر گٔے بے چین تہٕ بے قرار اتھ متعلق؟ سمجھ آوا؟ کر، کٔژن رٲژن رٲو مےٚ نِندٕر، کٔژن دۄہن گوس بہٕ بے قرار، کٔژن گٔڑین بوہو مےٚ اوٚش، أتھۍ پٮ۪ٹھ آیہِ میٲنِس گرس آو مُصیبت، میانہِ گرِ درٛاو حیہُک جناز، میانہِ گرِ درٛاو نٮ۪مازن ہُنٛد، میانہِ گرِ چھنہٕ تِلاوت گژھان کینٛہہ، میٲنۍ گرٕ واجِنۍ نہٕ نٮ۪مازن ہٕنٛز پابند کینٛہہ، میٲنِس گرس منٛز نہٕ سُنتِ نبی پاک علیہ الصلوۃ والسلام کینٛہہ، میٲنِس گرس منٛز نہٕ تِلاوت تہٕ دیٖندٲری کینٛہہ، میٲنِس محلس منٛز، میٲنِس علاقس منٛز، سانہِ علاقچہِ بیٹی نہٕ باپردٕ کینٛہہ، سانہِ علاقٕکۍ نوجوان نہٕ دیٖندار کینٛہہ، سانہِ علاقٕکۍ نوجوان نہٕ دینی اہمیت تہٕ دینی جوش تھاون وٲلۍ کینٛہہ۔ کۭتیاہ افراد چھِ بے چین تہٕ بے قرار اتھ خلاف؟ کۭتیاہ چھِ آز؟ حالانکہ سون حبیب، مےٚ کوٚر عرض بہرحال کہ دینی امورن منٛز متشدد، بے انتہا متشدد، مگر أسۍ چھِنہٕ دینی امورن منٛز نہ کانٛہہ جوش تھاوان۔ اگر جوش چھُ، سُہ چھُ سورُے دُنیاہس متعلق۔ یہِ چھا اتباع کِنہٕ یہِ چھِ مخالفت؟ سمجھ آ؟ کرُن کیٛاہ چھُ؟ مےٚ کوٚر عرض، کامیاب اگر گژھُن، تیٚلہِ چھُ اتھ نموٗنس ظٲہرن تہِ تھپھ ترٛاوٕنۍ تہٕ باطنن تہِ۔ باطنن تیٚلہِ چھِ کامیابی، ورنہ چھِ ناکٲمی۔ یِتھ پٲٹھۍ آز اُمتِ مسلمہ وٕچھان چھِ کھولے آنکھو سۭتۍ کیٛاہ ناکام چھِ یہِ اُمت وٕنکیٚس۔ صحیح چھا کِنہٕ غلط چھُ؟ پست چھِ، کمزور چھِ، ظُلمٕچ تہٕ ستمٕچ شکار، بے کسی تہٕ بے بسی ہٕنٛدۍ شکار۔ امیُک بوٚڑ بار وجہ، ظہر الفساد فی البر والبحر بما کسبت ایدی الناس۔ یہِ چھُ بس خۄد پنٕنۍ کرتوٗت، پنٕنۍ گۄناہ، پنٕنۍ خباثت اَسہِ سوار گٔمٕژ، باقٕے چھُنہٕ کِہیٖنۍ تہِ۔ اگر أسۍ یژھان چھِ دُنیاہَس منٛز چھِ عروج و کامیٲبی، اگر أسۍ یژھان چھِ اَسہِ گژھِ آخرت بُلندی تہٕ ترقی میلٕنۍ، تیٚلہِ چھِ اَسہِ ضروٗر تَتھ دیٖنَس دِلہٕ سۭتۍ تھپھ ترٛاوٕنۍ، یُس دیٖن ہٮ۪تھ آیہِ دُنیاہَس منٛز رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ تَمہِ ورٲے أسۍ کامیاب ہٮ۪کو نہٕ گٔژھِتھ کینٛہہ، نہ دُنیا تہٕ نہ دیٖن تیٚلہِ۔ یہِ چھُ بالکل، اَتھ چھُ یوٗ گہرٕ تا، یِم چھِ پانہٕ ؤنۍ یِمن تلازم، یِم دۄشوٕنۍ دُنیاہَس تہٕ دیٖنَس چھُ پانہٕ ؤنۍ تلازم۔ اگر دیٖن آسہِ نہٕ کینٛہہ، پروردگار چھُ دُنیا تہِ تباہ تہٕ برباد نِوان کٔرِتھ۔ یہِ چھُ اَسہِ دیٖن۔ اور بیٚیہِ چھُ اَسہِ پننٮ۪ن نونِحال نسلن ذرا، مےٚ کریٛاو بہرحال اشارن منٛز یہِ عرض، وۄنۍ آو تۄہہِ سمجھ، تُہۍ چھِو سٲری الحمدللہ ذی استعداد تہٕ صاحب عقل، کہِ پننٮ۪ن گرن، پننٮ۪ن بیٹین، پننٮ۪ن نوجوانن، پننِس محلس، پننِس علاقس گژھو أسۍ حفاظت تہٕ رٲچھ۔ سٲنِس علاقس منٛز، سٲنِس گامس منٛز گژھِ ہے نہٕ کانٛہہ خباثت دٲخل گژھٕنۍ کینٛہہ۔ شراب گژھِ نہٕ آسُن، بدکٲری گژھِ نہٕ آسٕنۍ، سٲنۍ جوان گژھن نہٕ آوارٕ آسٕنۍ، سانہِ ہمشیر گژھن نہٕ بے پردٕ تہٕ بے حیا بننہِ، سٲنِس گامس منٛز گژھِ نہٕ کٕہٕنۍ بدتمیٖزی تہٕ کانٛہہ غلطی تہٕ کانٛہہ خباثت آسٕنۍ۔ سون گام گژھِ تمام غلاظتو نِش، تمام گندگیو نِش محفوٗظ آسٕنۍ۔ امہِ خٲطرٕ چھُ ہر فردس کھڑا گژھُن، پننِس گرس، پننہِ زندگی سام ہیوٚن۔ تہٕ ییٚلہِ ذی شعوٗر اور یِم دیٖنی حمیت تہٕ غٲرت، دیٖنی دِہن تھاون وٲلۍ کھڑا گژھن، تیٚلہِ لگہِ نہٕ بہرحال تٲڑ کِہیٖنۍ تہِ۔ مکاتب کرو، درس کرو، نوجوان آسوکھ جوڑان، پروگرام آسو کران، کٲنٛسہِ سمجھاوا کانٛہہ بار، یُس سُہ عالم تیُتھ صاحبہ یُس اختلاف نہٕ کینٛہہ، یُس اتحادُک درس دِیہِ، تمہِ کتھِ ہُنٛد درس دِیہِ، یۄس کتھ اُمتس وٕنکیٚس حاجت چھِ۔ سۄ پوٗنٛجی سمجھاو اُمتس برونٛہہ کنہِ، یۄس پوٗنٛجی اُمتس رٲو۔ یِم امہِ کِنۍ چھُ بہرحال وٕنکیٚس چھُنہٕ اختلافن اَسہِ فروغ دیُن کینٛہہ۔ وٕنکیٚس چھِ اَسہِ رٔلِتھ تہٕ سٔمِتھ ییٚمہِ ملت کہِ بہبوٗدی خٲطرٕ کٲم کرٕنۍ۔ اس لیے کہ اُمتس گٔے ٹُکڑٕ ٹُکڑٕ۔ وٕنکیٚس چھِ تمام عالمس منٛز بس مُسلمان تفریٖقٕکۍ تہٕ سمجھاوا امی اختلافٕکۍ شکار۔ باقٕے سورُے باطل چھُ پانہٕ ؤنۍ اکٹھا گوٚمُت اُمت مسلمس خلاف۔ امیُک نتیٖجہٕ کیٛاہ درٛاو؟ نوجوان بنے ایتھسٹ، نوجوان بچی گٔے دیٖن نِش محروٗم، پردٕ تہٕ عفت نِش محروٗم۔ اوے کوٚر مےٚ عرض کہِ سٲری سمو، تِژھ کانٛہہ محنتا کرو، ییٚمہِ سۭتۍ نوجوانن ہٕنٛز جوٲنی سلامت روزِ، ییٚمہِ سۭتۍ بیٹین ہٕنٛز عفت سلامت روزِ، ییٚمہِ سۭتۍ سانہِ گامہٕ کِس دیٖنس حفاظت تہٕ رٲچھ گژھِ، ییٚمہِ سۭتۍ سانٮ۪ن نسلن تا قیامت تامتھ سلامتی میلہِ ہر فتنہٕ تہٕ ہر گندگی نِش۔ تِژھ کانٛہہ کٲمہ کرو۔ تہٕ بہرحال اللہ تعالیٰ کٔرِنۍ یہِ سون سمُن تہٕ بوزُن قبوٗل۔ اللہ تعالیٰ کٔرِنۍ سٲنۍ یہِ بہرحال مختصر گفتگو تہِ قبوٗل۔ مختصر دعا کرو، نتہٕ اگر ژیر گوٚو تہٕ۔